أعوذ بالله من الشيطان اللعين الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين أبي القاسم مصطفى محمد وعلى آله الطيبين الطاهرين المعصومين المظلومين صياما على بقية الله في الأرضين ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي شب شهادت حضرت فاطمه زهرا سلام الله علیها شو یت کنے سے روایت مز میلان چھو کہ معروف روایت ایم چھ تمہ اخر روایت میلان کے بعد از وفات پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم 57 دو ہس گئی حضرت زهرا علیہ السلام یم دنیا بیاکھ روایت چھ 590 دو یہ 590 دو ہس روایت چھ یہ اکثر علماء شیعہ پر تاکید کران بیاکھ اخ روایت چھ واریا پتہ یعنی تم چھ کہ وری پتہ تھوانا بہر کہ یہ 590 دو روایت اگر اس مانو تو یہ شواتان تقریبا 3 جمعیت السن تاکہ یس اتمز بہترین اکھ ابتکارہ اکھ گو ات کن ماہ ربیع الاول اسمز اہل سنت والجماعت چھ ولادت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم بہ ربیع الاول مناوان تم چھ وفات پیغمبر اکرم تہ امے دعا مانان چھ کہ وصال پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ہسا چھ بہ ربیع الاول اہل تشیع یم چھ علماء اہل تشیع تم چھ ونان صدا ربیع الاول امام خمینی رضوان اللہ تعالیٰ علیہ فرمو کہ خوب یہ ملاو من کرو اس اکوٹے تو ات تھو اس ناو ہفتہ خوب یہ من ستن دوہن گس گسن ذکر پیغمبر اکرم صلی اللہ علیہ وسلم یل کہ اکھ حقیقت چھ کہ اہل سنت برادری یم چھ تم چھ یہ رت مناوان بلکہ کہ رت یم مناوان چھ بو عنوان میلاد پیغمبر اکرم صلی اللہ تو تف من واریہ بات اس وی دویم چھ کہ 13 جمیت الاول یا 14 جمیت الاول یا 15 جمیت الاول کن اس مناوان چھ ترے دو وفات حضرت زہرا سلام اللہ علیہ یور چھ پتہ واتان ترے جمیتو ثانی ات کورک بیاکھ کہ بہتر چھ یم وہ دو تھاو منصوب حضرت زہرا سلام کیازی حق چھ پرت اکس مسلمانس حضرت زہرا سن تو بالخصوص اہل تشیع تو تم اگر من وہن دوہن ذکر فاطمہ زہرا کرن یاد فاطمہ زہرا کرن تو یم ایام چھ ہم غمناک چھ تو ہم اسین فقیرن مسکینن خاطر چھ اتہ رزق ملان لذا چھ کوشش ونکس پور عالم تشیع اس مز کی یم وہ دو گسن مناون بنام حضرت زہرا سلام تو خدا مند متعال تھین سن آزادی قبول اس کرن با دوزداران حضرت زہرا مشہور گرچہ کہ یہ مانان کہ یوتاہ تہ ذکر اس جناب زہرا سلام اللہ علیہ وسلم گو یا کران سو اگر اس رلاو سوری یم چھ کیہ واقعات یم جناب زہرا سن پھران عمومی اگر وچھو تو شناخت معرفت حضرت زہرا سلام اللہ علیہ چھ عالم تشیع واریہ کم دویم مشکل اس چھ کہ یم سات اس من کتابن من ژھانڈان چھ کہ حضرت زہرا سلام اللہ سن ذکر چھا سہ چھ مسلمان ہن کتابن مز ملان واریہ کم گرچہ کہ
یم تعریف و تمجید و فضائل پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم جناب زہرا سنز کران چھو تم تل چھ اس طرح فکر کی شن اک معمولی انسان کی یہ معمولی انسان نہ آسن تو پتی احادیثن منز یا باقین علوم اسلامین منز جناب زہرا سنز ذکر کم آسن یہ اک سوال تلان کی تل کیا دلیل چھ کہ جناب زہرا اگر ات لکچ وس من ان کمالات وچ خوب ام سند ذریعہ کیا پانچ ساس دہ ساس حدیث پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سے نقل آمد یہ اخ بیاکھ اخ مسئلہ اخ شناخت حضرت فاطمہ وشیم علماء ات پہ تحقیق کران ہمو پن وقت دیت ہمو پن زو اخ نثار کور کہ اس ہسا وچھو یمنی کم چیزن من یم اس ونکس دم دس ان کتابن من چاہے تم حدیثی چی چاہے تاریخی چی اس وچھو یہ شناخت حضرت زہرا کرو اس ہمو مز تو الحمدللہ ونیک تان گئی واریاہ ات مز پیش رفت گئی لکھن آو ون آو کتاب آئی لکھن یس باسان چھو اگر اس تیژی ہن تہ اصل پٹھ وات تو پنہ وسعت حساب ہس امس عظیم شخصیت سن شناخت گھت کہ یم سند ون واریاہ کم وس من واریاہ کم یعنی بچپنس منس امس رسول اکرم صلی اللہ علیہ وآلہ وسلم خطاب دیوان ام ابیہا پیغمبر چھ پیغمبر یہ اک کور یہ واریاہ لکٹ یہ تیتھ اک رول ادا کران کہ پیغمبر چھ خطاب دیوان امس ام ابیہا تو ام سند خلقت ات کن اس روایتن مز ملان چھو اس یہ منصوب بنان چھو از طرف خداوند متعال کہ مے چھ اک عظیم مخلوق یک دنیا اس من سوزن تم سند مدح تو ستائش کران پن کتاب یعنی سرسری کرو نا اخ نظر زندگی حضرت فاطمہ زہرا سلام اللہ علیہ اچھن شروع یہ کران انا اعتینا اچھن تت پٹی کران شروع یعنی خدا وند متعال چھو پنس پیغمبرس اخ کسی خیر دیوان گرچ کہ مفسرین چھ ات من اختلاف حلو تم اک طرف ترک یم سات جناب زہرا یور یون چھ یا دنیا مز یون چھ پیغمبر چھ یا اخ روایت کہ معراجس مز یا سو اخ میو چھ دن رسول اکرم صلی اللہ علیہ وآلہ وسلم تو پیغمبر چھ صلی اللہ علیہ وآلہ وسلم بارہا ونا فرماوان کہ مے چھ پنہ کور فاطمہ مز جنت چ بوئی یوان یعنی بہ یل گھان چھس مے چھ باسان یہ اک جنت ہورا و انسیہ یہ انسان شکل مز اخ حور چونکہ ام سند منصوب چھ ہیرے بنے سورہ کوثر چھ ام سندس مدحس مز خوب یل یہ تناظر وچھان چھ اس یہ اک عظیم اخ شخصیت واریاہ عظیم کہ یہ امام زمان اجل اللہ تعالی فرجہ الشریف فرماون کہ اس چھ تہ پٹھ حجت اس پٹھ چھ سن دید فاطمہ زہرا اس اہل تشیع عقید تھوان کہ معصوم یم چھ من عصمت کبرا چھ تم چھ سدہ نفر اک چھ پیغمبر بہ چھ امام اک نہ چھ پیغمبر نہ چھ امام مگر رتبس من چھ برابر امام خمینی رضوان اللہ تعالیٰ فرما اگر فاطمہ اگر مرد آسیا تو ام پت نبوت آسیا نبی آسیا جناب زہرا سلام اللہ کہ تمام تم یم اکس انسان کاملس صفات گسن آسن تم چھ امس تو یمس مدح کر خدا وند متعال پنہ کتاب مز یم سند ینس پہ اخ سور یی یمس تبریکی دن پنس پیغمبرس ام سند اس پیغمبر پتہ پن اخ سیرت بناوان چھ اس یم سات جناب زہرا سلام اللہ علیہ پنس بابس نش یوان چھ بہ عنوان نبی چھ پیغمبر استاد وتھان پتہ چھ برونٹھ کن استقبال کرنے گسان
بالآخرے مقام نبوت ساروی کھت بوٹ توحید پت اس مقام سہ خدائس بون اس وسط سہ تم انبیاء انبیاء ہند سردار تمس کور حضرت فاطمہ زہرا یہ تعظیم امہ حال کر کہ تھود وت پتہ بروٹ کن پکہ پت استقبال کر پت پن جائے بہن آئے یہ گھس نہ معمولی کان شخص آسن کہین چونکہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یہ کیہ کران چھ یہ چھ ات امتس تو یمن ام دین کن پیروکارن اک سنت بنان یم چھ ات پت پت کام یعنی اس چھ آز یا چھ اس تم یم چیز یم خدائن اس واجب قرار دیت بعضی چیز وچان یم کہ رسول اکرم صلی اللہ علیہ وسلم اس کی سنت رسول خدا صلی اللہ علیہ وسلم اگر پیغمبر اکس کور تھود وت تم سندین اتن میٹ دی تمس پن جائے ترائے اکہ لٹ نہ کی بارہا اگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم بعنوان نبی بعنوان رسول اکس دروازس پہ گھس تت رکی تت سلام کر تت تعظیم کر تت گرس مز یت گرس مز حق چھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یم سات یس تم سات اس نہ چھس کنس نہ ات گرس مز بلکہ پرت کنس گرس مز پیغمبرس چھ حق یتنس یس طور ہک گس تم چھ اجازت منگن مگر ات گرس مز چھ رکان ات دروازس پٹھ چھ رکان پت چھ اجازت منگان یمس اجازت منگان چھ سہ ہک نہ معمولی فرد اسیت کہین یہ اس میں عرض کور کمی تہ اگر اس نش چھ مگر سہ ہاوان کہ یم سز تھی ذکر کران چھو یمس شخصیت ہند تھی دہ مناوان چھو سو چھن معمولی شخصیت سو چھن اگر اس اتھ کن تاریخ چھ اس ونان کہ پیغمبر ساس بی تہ کینہ کور ولو چھ کہ تم حضرت خدیجہ سلام اللہ علیہ سن طرف آسا یا کیا آسا مگر پیغمبر صلی اللہ علیہ وآلہ وسلم سندس گرس مز تم پرورش لبان یت مز ساری متفق ہت مز اگر اس بازین اختلاف آس مگر دردامن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم پیغمبر سندس گرس مز تم مگر تمن چھن اس برابری کران جناب زہرا سی یا یم ام پت شخصیت آئی نا تمن چھن اس کران گو یہ عجیب غریب شخصیت کہ اخ عام انسان ہیک نہ امس متعلق یہ ادعا کرت یہ دعویٰ کرت کہ بہ یہ ونان چھس یہ چھ فاطمہ زہرا یہ ہیک نہ سہ کرت کہ علامہ امینی رضوان اللہ تعالیٰ علیہ تم سن چھ اخ کتاب فاطمہ زہرا سلام اللہ ات پٹھ اگر اردو ترجمہ آسس گومت اگر بہ یمن فارسی آسی یا عربی پٹھ آسی تم پرزن بیا کتاب چھ مرحوم علامہ جعفر مرتضیٰ احمد تت سو چھ عربی ماسات الزہرا پتہ گو تت ترجم رنج ہائے فاطمہ زہرا ممکن چھ ات آس یا آسس گژھان یا آسس گومت اردو پٹھ ترجم یم یا چھ بیاکھ ونکس حضرت زہرا اس پٹھ یم کام کران چھ تمو چھ اکھ شوالیوم اکھ کتاب کھودمت دانش نامہ فاطمہ اگر یمے کیہ یا مسند فاطمہ چھ کیہ پانچ ٲٹھ کتاب یم اسہ ونکس بجہ بجہ چھ لکھٹو وغیر اگر اس تمے حضرت زہرا سلام اللہ سن رٹو کافی چھ سانہ خاطر کہ یل اس ایام فاطمین مز یمو یل اس مجلس حضرت زہرا کرو یل اس جناب زہرا اس کن توسل کرو سو آس نہ جذبٲتی تہ غیر فہم توسل سو آس پز پٲٹھۍ معرفت یعنی یمس اس یس اس وسیلہ انوون درگاہ رب العزت اس مز اس گژھ تم سنز پہچان یہ اخ عظیم چونکہ اس تیوت معرفت لحاظ تہ تیوت بوڑ لہذا اس نش کی واقعات یمن مز بند کرم جناب زہرا اللہ یہ واقعات چھ غلط کی واقعات صحیح جناب زہرا بابس پتہ گرچہ کہ بابس باب سند زندگی مز چھن جناب زہرا کان تس زندگی کان کہ اس کرون دپو نسا بابن وفات پتہ گئی سخت زندگی جناب زہرا امیک مطلب گو بابن حیاتس مز آرام زندگی نا سو تہ اس سی سو تہ اس سی اب وہ اس کہ باب سن سائے اس لکن ہند احترام اس
یہ اس یوان عالم اسلامس مز یمو دویو شخصیتن سوت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم امیر المومنین علیہ الصلوۃ والسلام سے اختریم شخصیت امان یہ چھ کمال جناب زہرا سن کہ یتنس ز آفتاب آسن ز آفتاب آسن پیغمبر سن وجود اقدس آس امیر المومنین سن وجود اقدس تتنس نیری تریم اک تو سو پرزنان آئی پنن پان دوہلی علیم سائنس سٹوڈنٹ چھ تمن اسہ پتہ یم تارک چھن لوسان کن لوسان اگر نو ریسرچ آس گومت تیل چھن پتہ لگن سائنس وز دپا یم چھن لوسان یعنی یم چھ اٹی مگر اچھ چھ نیوان کیاز چھ نیوان اٹھ چونکہ آفتاب یمن یس نور چھ تم کھت چھ اخ نورانی چیز سو چھ نیمن دیوان پنن پان حال نہ کیا یل سو گسان چھ بیئی جائے کن این گھٹ چھ گسان یم چھ نیران یہ چھ اک کیفیت اک پیغمبر چھ اک طرف اک طرف چھ امیر مگر ات من چھ حضرت ذات تھی ہیکو نہ یمن دون ہن ذکر کرتھ ام سن ذکر ترو نہ امس پنن اک مقام اک تو سہ مقام چھ اس ہاوان رسول اکرم صلی اللہ علیہ وسلم کہ امس کس مقام یہ مقام کم سی چھ اس میلان یا یہ مقام کت کن چھ ام جناب زہرا سلام اللہ علیہ آیا یہ چھا امس چونکہ یہ چھ دختر پیغمبر اکرم صلی اللہ علیہ وسلم یہ چھا امس ام خاطر کہ یہ ہمسر علی مرتضی علیہ السلام کنہ امس پنن اخ مقام یہ چھا امس ہیر دتمت مقام کن امس پان کا ات پٹ کم کرم یم چھ کی گوش یمن پٹ ایک ایک شخصیتس پٹ ہکو اس کن حالا بہترین چھ بہترین وقت اخ شخصیت زاننے خاطر چھ اگر تم سی شخص شخص سوند یا شخصیت ہند کانہ چیز آس بروٹ کن آس کانہ کلامہ آس کانہ اثرہ آس بروٹ کن پچھ اس ونا یہ شخصیت اس اس پان یت کن ونا تتنا چھ اس طرح فکر یہ کیا دلیل چھ اخ نقطہ چھ یہ کہ کل زندگی حضرت ذات کل زندگی حضرت ذات تحت من چھ مرکز خدا یعنی تو وچھو نہ کہن تہ ذر زندگی ہن جناب زہرا یتنس خدا آس یہ اس ونان چھ فنا فی اللہ اچھن خود جناب زہرا چھن کا شخصیت کہیں یہ چھ فنا گمس فانی گمس کتھ من خدا آس پانے چھ فرماوا من اسعد الى الله خالص عبادته احبط الله اليه افضل مصلته اشوان اگر تو ایک مرکز تو محور خدا بنائیو خدا دیو تے واریا کے اگر تو عبادت تو ہند کار تمام اس کے مس خاطر خدا اس کر خوب اسی دمو سانی وسط حساب خدا یہ اور دی سو اس تم اس حساب چلے اس مجھے بنایا اگر تو یہ سلوات پڑھو سو سوچو دہ سلوات ہو بھلا یہ سمجھاؤں خطر اچیز یہ ہیکت اس پرو اخ سلوات یا پرو اس ہاتھ سلوات یا پرو اس ساس سلوات میں ان طرف چھو یتی امی علاو چھوس نو بس مر خدا مش می ہو با اگر اخ جان چیز کر خدا چھ میں دہ جزا اور خدا چھ پن طریق دیوا جناب زہرا چھ اس لکٹ فارمولا سمجھاو خدا یس چھو یہ تند ذہن اس مز ہیک نہیں یت تھی مانو ات کن قرآن تہ ونان یہ مالک کل امس نش ناممکن نہ آسن یہ گھن یم چیز خدا نش کہین مسل تہ تس کم کران تہو ڈریکشن مز گسان ڈلت تھی خدایس ست انان کس تان یا ذہنس مز گمان گسان خدا تھوڑا ام نش کم پہ یہ ایمان نشانی یعنی تم تم کرو اس خدا سن عبادت کر خالص خدا تو سوچ خدا خطر مے ہسا کر خدا تو خدا خدا ون مطالعہ بہترین مسلات تمس خطر تھا بہترین کہ علماء فرماؤں بازی دعا قبول گسان کہین مے روپیس پانچ ساس ضرورت مے روپیس لچھ ضرورت مے زہ لچھ روپیے ضرورت مے کرو واریا دعا مے گو نہ قبول کہین اما یہ مشکل ثول بے ذریعہ مے چھ پنہ جائے باسان خداین مون نہ میون کہین کور نہ قبول کہین ظاہر کہ جس مے سے لڑے روایتن من یت کن یوان کہ نہ یہ محفوظ
کیاز خدا چھ ونان ادعونی استجب لکم ژٕ منٛگ مےٚ بہٕ دِمے یہِ ژےٚ مونٛگُت یہِ چھُ محفوٗظ مگر خۄداے چھُ ژےٚ مُتعلِق سونٛچان کہِ یہِ چیٖز یُس ژٕ وٕنکیٚس مےٚ نِش ڈایریکٹلی سونٛچان چھُکھ درحالے کہِ اگر بیٚیہِ سٕنٛدۍ ذٔریعہٕ تہِ واتہِ سُہ تہِ چھُ آسان کار خۄداے سُنٛدُے مگر بہٕ چھُسَن ژٕ یَژھان یہِ وٕنکیٚس دیُن یہِ مُشکِل چھُ یہِ گژھی ژےٚ حل مگر ژےٚ چھی برونٛٹھ کُن واریاہ مُشکِل یِنہٕ وٲلۍ اَمہِ کھۄتہٕ خطرناک بہٕ تھاوٕ یہِ ذٔخیٖرٕ کٔرِتھ کَمہِ خٲطرٕ تَمہِ خٲطرٕ یا پَگاہ ہُتھ دُنیاہَس منٛز کہِ رٮ۪وایتَن منٛز چھُ اَکھ جایا واتہِ کہِ ییٚتہِ اِنسان حیرَتَس منٛز گژھِ یہِ کیٛاہ دَپان یہِ چھُ تِم دُعا یِم ژےٚ کٔرِتھ تَتہِ گٔے نہٕ قبوٗل تِم تھٲے اَسہِ ییٚتہِ یِم گژھنہٕ ژےٚ وۄنۍ ییٚتہِ گوٚو خۄداے چھُ پَنُن اَکھ طٔریٖقہٕ جِناب زہرا چھِ فرماوان کہِ تُہۍ یۄس تہِ کٲم کٔرِو یۄس تہِ تُہۍ کٲم کٔرِو یُس تہِ تُہۍ دُنیاہَس منٛز کٲم چھو کَرٕنۍ سُہ تھٲیِو تُہۍ فقط و فقط کٔمِس خٲطرٕ خۄدایَس خۄدِ جِناب زہرا کیٛاہ چھُ کَران أمِس چھِ وَنان ژٕ کٔمِس منٛگَس جُز خۄدا ہٮ۪کہٕ نہٕ بہٕ کٲنٛسہِ مٔنٛگِتھ کٕہٕنۍ دُنیاہَس منٛز چھُے نہٕ کانٛہہ ییٚمِس بہٕ منٛگہٕ ییٚمِس برونٛٹھ کَنہِ بہٕ اَتھٕ پھٲلاو بہٕ منٛگہٕ فقط خۄدایَس پَتہٕ چھَس پِرٛژھان وۄنۍ کیٛاہ منٛگَکھ خۄدایَس یۄس خۄدایَس منٛگنہٕ مگر تٔمۍ سٕنٛدِ بغٲر خوب خزانہٕ چھُ ییٚتنَس اَکھ نَفرا آو أمۍ تُج بوٗریا اَکھ بوٚرُن خزان بورِ منٛز کوٗتاہ واتٮ۪س ووٚتھ تہٕ درٛاو بِلاخرِ أمیٖر گوٚو أمِس مِلیو اَمیُک حِصہٕ بیٛاکھ اَکھ تٔمۍ روٚٹ خزانہٕ أمیٖر کُس بہٕ چھُس گژھان پَنٕنِس کٲنٛسہِ بُزرگَن نِش مٲلِس نِش ماجہِ نِش بیٛاکھ تہِ چھُ یِوان بیٛاکھ تہِ چھُ یِوان بیٛاکھ تہِ چھُ یِوان أسۍ چھِ أمِس منٛگان 10 رۄپیہِ کانٛہہ چھُ وَنان 10 رۄپیہِ کانٛہہ چھُ وَنان 100 رۄپیہِ کانٛہہ چھُ وَنان یہِ چھِ دِوان اَکھ چھِ دَپان دَپان چھِس نہ ژٕ گوٚکھ مے مےٚ چھِنہٕ نہ چٲنۍ پونٛسہٕ ضوٚرَتھ نہ چھِ مےٚ چٲنۍ یِم 10 ضوٚرَتھ نہ چھِ مےٚ چٲنۍ 7 تِمَن ژےٚ کیٛاہ گژھِ ییٚتٮ۪ن مےٚ گژھکھ ژٕ ہُم مۄکلے 10 رۄپیَن سۭتۍ ہُم مۄکلے 1000 سۭتۍ ہُم مۄکلے 10 ساسَن سۭتۍ مگر أمِس نِش روٚٹ کیٛاہ روٗد خزان جِناب زہرا چھِ وَنان ژےٚ کیٛاہ گژھی مےٚ گژھِ نہٕ کِہیٖنۍ کیٛازِ ییٚتہِ چھُے نہٕ مےٚ لایق تیٚلہِ کیٛاہ چھَکھ ضوٚرَتھ کیٛاہ چھی بہٕ منٛگ خۄدایَس خوب خۄدا چھی وَنان ژےٚ کیٛاہ گژھی مےٚ گژھِ خۄدا خوب ییٚمِس خۄدا میلہِ یہِ سٕزٕے کَتھا بِلاخرے أسۍ چھِنا قۄرانَس منٛز پَرٲنی اگر أسۍ پَران آسو أسۍ چھِ وَنان اَتھ منٛز چھِ بارہا یہِ لفظ یِوان یہِ تہِ کیٚنٛہہ لہوٗ معافِ سماوات دِوان یہِ کیٚنٛہہ تہِ آسمانَس تہٕ زٔمیٖنہِ منٛز چھُ یہِ کٔمۍ سُنٛد چھُ خۄداے سُنٛد یہِ چھُ مِلکِیت خۄدایَس اَصٕل یِژھ ہِش حقیٖقت چھیی نہٕ کانٛہہ کہِ أسۍ اگر خبر کوٗتاہ تہِ مالدار بَنو أسۍ اگر خبر کۭتیاہ تہِ زٔمیٖن پَنٕنہِ جایہِ لینٛڈ لاڈ بَنو اَکھ وقتہ واتہِ اَسہِ آسہِ نہٕ کِہیٖنۍ یہِ چھِ حقیٖقت یہِ چھُ اَتھ ہٮ۪کو نہٕ أسۍ اِنکار کٔرِتھ کِہیٖنۍ بہٕ اگر زِندگی کَرٕ پونٛسو خٲطرٕ بہٕ اگر زِندگی کَرٕ زٔمیٖن خٲطرٕ مےٚ بَنہِ مال تہِ بَنیم زٔمیٖن تہِ بَنیم پرٛاپَرٹی بَنیم خۄدا چھُ یِم کار دَپان ترٛٲیوُس دِیوُس مگر ییٚمہِ ساتہٕ بہٕ ییٚتہِ نیرٕ بہٕ کوٗتاہ تُلہٕ بہٕ پانَس سُہ مےٚ چھِ اَکھ ٹٮ۪مپرٔری فیز یِوان اَکھ زِندگی ہُنٛد سُہ چھُ یہِ 10 ؤری 20 ؤری 30 ؤری 40 ؤری 50 ؤری 60 ؤری 100 تہِ طوٗفان پَتہٕ چھُ قۄبٲنی یہِ چھُ اَمہِ خٲطرٕ چھُس بہٕ جدوجہد کَران یہِ مال تہِ چھُس کَماوان سورُے چھُس کَران مگر اَمہِ پَتہٕ چھُ مےٚ اَکھ پٔرمِنَنٛٹ فیز یِوان ییٚتہِ نہٕ یُس نہٕ ختم گژھِ کِہیٖنۍ یُس اَصلَن نہٕ ختم گژھِ یور بہٕ گوس تَتہِ پٮ۪ٹھ یِمہٕ نہٕ بہٕ واپَس وۄنۍ کِہیٖنۍ آیا یہِ سورُے یُس مےٚ یَتھ 60 ؤرۍ یَن کَمو یہِ چھا مےٚ تَتہِ لَگان بَکار چھُم کُنہِ کُنہِ اَکثر تُہۍ گٔژھۍزیو ییٚلہِ کانٛہہ مَران چھُنہ مَران چھُ گَرَس منٛز چوٗنٛکہِ گَرَس منٛز چھِ اَفرا تَفری وۄتھان عزیٖز اَکھ موٗد أڑۍ چھِ وَدان أڑۍ چھِ بِچٲرۍ آسان اورٕ کَران اورٕ پَتہٕ چھِ آسان أمِس یِم 2.5 گز کَفَن یہِ چھُ أمۍ آسان اوٚنمُت تھوٚمُت کَتھ تانۍ صندوٗقَس منٛز یہِ چھُنہٕ وقتَس پٮ۪ٹھ یِوان اَتھِ پَتہٕ چھِ گژھان ہَمسایَس نِش دوٚپمَس ژےٚ ما چھی کَفَن اوٚڑ کَڑان اَکھ أکِس جایہِ کَڑان اَکھ بردی یمٲنی کَڑان کٔمِس تانۍ کَم تانۍ کَڑان کٔمِس تانۍ لورِ ژَٹان کَپٲرۍ تانۍ ترٛاوان کُن چھُس مۄکلیو یہِ چھُ أمۍ سُنٛد یہِ چھُنہٕ لَگان کیٚنٛہہ جِناب زہرا سلام اللہ چھِ اَکھ فارمُلا وَنان فارمُلا چھِ یہِ کہِ یہِ سورُے یہِ تُہۍ ییٚتہِ کَماوان چھُو یہِ لَگیو تۄہہِ بَکار پَگاہ کَتہِ ٲخرَس بیٚیہِ اَمہِ کھۄتہٕ 100 ٹایمٕز یہِ گژھِ نہٕ ختم تۄہہِ کیٛاہ چھُو کَرُن تۄہہِ یۄس تہِ یہِ کٲم چھو کَرٕنۍ چھو تَگان خۄداے سٕنٛز خٲطرٕ ییٚلہِ تُہۍ خۄداے سٕنٛدِ خٲطرٕ کانٛہہ کٲم کٔرِو تۄہہِ میلنو اَکھ ٹرٛیک اَکھ میلیو تۄہہِ
کہ تُہۍ ہیٚکِو نہٕ سۄ غلط جایہِ کٔرِتھ کہِ خۄداے سٕنٛز خٲطرٕ چھُ کَرُن, تُہۍ ہیٚکِو نہٕ غلط کامہِ کٔرِتھ. میلیو تۄہہِ اَکھ وَتھ اَکھ, تُہۍ چھُو کَماوان کَماوان کَماوان, خۄداے چھُ تُہٕنٛدِ خٲطرٕ ذخیٖر کَران. خۄداے چھُ وَنان ہُہ یہِ حقیٖقت چھَنہٕ اَسہِ شرٛپان تہٕ نہ چھِ اَسہِ فِکرِ تَران کہِ یُس یہِ مال ظٲہِرَن مےٚ اَتھَس کٮ۪تھ چھُ یہِ چھُ ودیعہ, یہِ چھُ اَمانَت, اَمانَت وَغٲر چھُنہٕ یہِ چھُ مےٚ اَکہِ لَٹہِ ترٛاوُن, یہِ چھُ مےٚ دیُن. بہٕ کَرٕ وُمرِ محنت, اَپُز وَنہٕ پوٚز وَنہٕ, ہُہ کَرٕ یہِ کَرٕ, پَتہٕ بَناو بہٕ اَکھ پرٛاپَرٹی اَکھ, پَگاہ ییٚلہِ بہٕ مَرٕ یہِ چھِ گژھان تقسیٖم کَمَن منٛز؟ مےٚ کوٚر غلط, جہنم یی مےٚ, ہُمِس چھُ حلال, سُہ چھُس کَران عٲش. حقیٖقت چھِ اَصلی یِہوٚے. وۄنۍ کیٛاہ چھُو تۄہہِ ییٚتہِ یَتھ دُنیاہَس منٛز کیٛاہ چھُو یِم تۄہہِ کامہِ چھُو کَران, یِم چھُو کَران خۄداے سٕنٛدِ خٲطرٕ, یعنی قُربتَن. ییٚمہِ ساتہٕ تۄہہِ قُربتَن لَگو تۄہہِ یہِ ذہنَس منٛز یہِ چھَنہٕ غلط کٲم کَرُن, باسان بہٕ گژھنہٕ تۄہہِ تِتھ کٔنۍ مال کَماوُن یُس حرام وَتھ, بہٕ گژھٕ حلال وَتہِ کٲم. ییٚمہِ ساتہٕ تۄہہِ حلال وَتہِ کٲم کٔرٕو, حلال کامہِ کَریو, حلال بہٕ وَنہٕ مانا کہِ اَکھ اِنسان چھُنہ اِنسان, اِنسان بِما ہوا اِنسان. باسان أسۍ چھِ وٕچھان مُشرِق, أسۍ چھِ وٕچھان کٲفِر, تِمن منٛز چھِ أسۍ کیٚنٛہہ صِفات وٕچھان, درحالکہِ نہ چھِ تِم خۄدایَس مانان, نہ چھِ تِم کانٛہہ دیٖن مانان, نہ چھِ تِم کانٛہہ نبی مانان. پَتہٕ چھِ تِمن وَنان دوٚپمَس تۄہہِ منٛز کِتھ کٔنۍ چھِ یِم صِفات, تُہۍ کیازِ نہٕ کٲنٛسہِ دھوکہٕ دِوان, تُہۍ کیازِ نہٕ کٲنٛسہِ اَپُز وَنان, تُہۍ کیازِ نہٕ رُشوَت رَٹان, تُہۍ کیاہ ٹایمَس پٮ۪ٹھ کامہِ پٮ۪ٹھ یِوان, ٹایمَس پٮ۪ٹھ نیران, یہِ کیاہ دٔلیٖلا؟ تٔمِس چھُ اَکوے جواب وَنان اِنسان چھُ, أسۍ چھِ اِنسان, لِذا چھِ أسۍ یہِ کٲم کَران, أسۍ چھِ تِتھَے کٔنۍ کَران یہِ اَسہِ پَنُن باسان چھُ. یہِ حلال وَتہِ ہُنٛد کَماوُن, یعنی یِتھ کٔنۍ اِنسانَس پَزِ کٲم کَرٕنۍ تِتھ کٔنۍ. اِنسان کیٛاہ چھُ؟ خلیٖفت خۄدا, أمِس چھِ کٲم کَران پنٛنِس پادشاہ سٕنٛز. ییٚمہِ ساتہٕ یہِ کٲم چھُ کَران, ہُہ چھُ أمِس تھاوان لیکھ لیکھ تھاوان لیکھ, ییٚلہِ ییٚتہِ نیران چھُ ظٲہِرَن چھُ یہِ سٹیٹ لینٛڈَس منٛز گژھان دَفَن گاسہٕ چَرایہِ منٛز, ظٲہِرَن چھُ یِتی ہَمساے سُنٛد کَفَن چھُس وَلان. مگر ییٚلہِ تور واتان چھُ أمِس چھُ آسان اَمبارا اَکھ نِمُت یور. تۄہہِ کیٛاہ چھُ پَنٕنہِ جایہِ باسان؟ مثلاً بہٕ کَرٕ پَنٕنِس نیٚچوِ سٕنٛدِ خٲطرٕ کٲم, ہُمِس تہِ کھٮ۪مہٕ, ییٚمِس تہِ کھٮ۪مہٕ, نیٚچوِ نیٚچوٗ کیٛاہ کَرِ مےٚ پَتہٕ؟ ییٚمہِ دۄہ مےٚ بَکار لَگُن گژھِ تَمہِ دۄہ چھُ وَنان سُہ اَن نفسی, بہٕ کیٛاہ کَرے, بہٕ اگر ژٕ یِم زٕ ثواب دِنَے مےٚ گژھِ یِم زٕ ثواب, اگر تِم کَمٲومہِ آسَن, اگر مےٚ سۄ حالت ٲس بہٕ ہٮ۪کہٕ تٔمِس مٔنٛگِتھ کِہیٖنۍ. مرکز بَنٲوُن خۄدا, لِلہ کٔرِو کٲم, فٲیدَس منٛز چھُ, فٲیدَس منٛز پرٛٮ۪تھ طٔریٖقہٕ چھُ فٲیدٕ. ییٚمِچ مِثال یِم علما چھِ فرماوان کہِ تُہۍ کٔرِو سا اَکھ سلوات کٔرِو تُہۍ خوب, خۄدا کیٛاہ دِیو؟ دَہ سلوات. یہِ کیٛاہ چھُ؟ تِجارت. بہٕ چھُس اَکھ دِوان, سُہ چھُ مےٚ دِوان دَہ. امیٖر المومنیٖن علیہ الصلوۃ والسلام فرماوان تِجارت اگر کَرَن چھُو خۄدایَس سۭتۍ کٔرِو, کیٛازِ تَتھ منٛز چھُنہٕ نۄقصان کِہیٖنۍ. تُہۍ دِیو اَکھ, سُہ دِیو دَہ. عرض چھُس کَران یا امیٖر المومنیٖن تہِ کیٛاہ گوٚو؟ نہ صدقہٕ دِیِو, تُہۍ دِیو اَکھ, سُہ دِیو دَہ, کیٛازِ تٔمِس ما چھُ اَمہِ سۭتۍ کٔمی ما گژھِ تٔمِس. أسۍ وَنو کٲنٛسہِ تِتھِس ہِس نَفرَس ییٚمِس اَکھ لِمِٹِڈ مال آسہِ, أمِس تہِ چھُی نہٕ, أمِس یہِ تہِ چھُ, یہِ چھُ دَپان نیٖرِو رٔچِو. حتیٰ کہِ خۄدا چھُ اعلان کَران بنی آدمَس کہِ ژٕ کوٚرُکھ مےٚ مُسلط بَرو بہرَس منٛز, یہِ کایِنات چھِ چٲنۍ, گژھ کَرو أسۍ. یہِ آیڈیالجی گژھِ گۄڈٕ کٕلیَر گژھٕنۍ. جِنابِ زہرا زِندگی وٕچھِو تُہۍ مَکَس منٛز, بابہٕ نیران تبلیغ کَران, تٔمِس کَنہِ لگاوان, تٔمِس ژھۄٹھ لگاوان, اذیت کَران, آزار دِوان, سُہ واتان گَرٕ جِنابِ زہرا یِوان, چھَلان, چھۄکان, یہِ چھِ زِندگی. مَکٕچ سۄ سختی, تِم ٲخری ؤرِیَن ہِنٛز سختی, تَمہِ پَتہٕ چھُ وۄتھان, واتان چھِ مدیٖن. مدیٖنَس منٛز چھُنہٕ کُنہِ جایہِ مکانہ بَنٲیِتھ, مدیٖنَس منٛز چھَنہٕ سۄ پرٛٮ۪تھ کانٛہہ فیسَلٹی آیہِ یِمَن برونٛٹھ کَنہِ, تَتہِ چھِ بیٛاکھ سختی. پَتہٕ ییٚلہِ نِکاح گژھان چھُ امیٖر المومنیٖنَس سۭتۍ, امیٖر المومنیٖن چھِ جنٛگ پٮ۪ٹھ یِوان, زخم چھِ آسان, اَڑٮ۪ن چھِس ٹیپ کَڑٕنۍ, اَڑٮ۪ن چھِ مرہم لاگُن, یی چھِ کٲم جِنابِ زہرا سلام. بیٚیہِ چھُس تبلیٖغِ دیٖن کَرُن, یُس یہِ وُمَن سیٚکشَن چھُ یہِ چھُس پَکناوُن, یِہوٚے چھُ, یِہوٚے کٲم چھُ. کُنہِ جایہِ چھُنہٕ کانٛہہ یَتھ أسۍ وَنو أزکہِ حِساب کانٛہہ تِژھ زِندگی آسہِ یَتھ منٛز آرام آسہِ, نہ سختی سختی. راتَس روزُن اِستاد, عبادت کَرٕنۍ محرابَس منٛز, گَرِکٮ۪ن ہِنٛز خدمت کَرٕنۍ, اِسلامٕچ خدمت کَرٕنۍ, خۄداے سٕنٛز عبادت کَرٕنۍ, یی چھُ. مگر ییٚلہِ أسۍ وٕنکٮ۪س وٕچھان چھِ أسۍ ییٚمہِ زَمانٕکۍ لُکھ
یوٗت یِم 14 سنچری گٔژھِتھ أسۍ چھِ آز پرٛٮ۪تھ جایہِ بیٚہوان أمِس اِنسان سٕنٛز یاد کرنہٕ خٲطرٕ. اگر نہٕ یِوان چھُ نِچہِ نظرِ چھِ وٕچھان یوٗت چھُے ژےٚ دِل گوٚمُت وۄنۍ سنگیٖن کہِ حضرت زہرا سٕنٛز ٲس مجلِس ژٕ آکھ نہٕ اَتھ منٛز, حضرت زہراہَس پٮ۪ٹھ اوس پروگرام ژٕ آکھ نہٕ. یہِ کۄس چھُ, أمِس کٔمۍ دیُت یہِ رُتبہٕ, یہِ کٔمۍ واتنو اوٚت پٮ۪ٹھ, یہِ کٔمۍ بَنٲو یہِ کہِ خۄدا وَندِ مُتعال سوزِ سلام أمِس, یہِ کٔمۍ بَنٲو یہِ کہِ یہِ گٔے دِل تنٛگ بابَس پَتہٕ جبرائیلَس آو حُکُم ژٕ گژھ أمِس سۭتۍ کر کَتھ, أمِس گٔژھ یہِ دِل تنٛگی سَلام. مےٚ کوٚر گۄڈنٮ۪تھٕے نہ چھِ یہِ نبی نہ چھِ یہِ اِمام, یہِ کٔمۍ بَنٲو, ییٚمِس خٲطرٕ أمۍ زِندگی کٔر, ییٚمِس خٲطرٕ أمۍ زِندگی کٔر. اگر أسۍ یِہوے مشہوٗراتٕے مانو 14 ؤرِش کۄس زِندگی چھِ, أسۍ چھِ 14 ؤری پَتہٕ سونٛچان وۄنۍ چھِ اَسہِ زِندگی کَرٕنۍ. یہِ 14 ؤری زِندگی وٕچھِو تُہۍ أمۍ سٕنٛز بِلکُل چھِ مصروٗف, مصروٗف چھُ. جِناب زہرا چھِ فرمان بہٕ چھَس تیٖژاہ مشغوٗل خدمت کَرنَس خۄدایَس تہٕ مخلوٗق کہِ خۄدایَن, مےٚ چھَنہٕ فُرصتٕے مِلان بہٕ وَنہٕ خۄدایَس مےٚ کیٛاہ گژھِ, مےٚ چھَنہٕ فُرصتٕے مِلان. بہٕ چھَس خۄدایَن اَکھ ذِمہٕ دار اِنسان بَنٲومٕژ, بہٕ چھَس یَتھ منٛز ذِمہٕ دٲری سُہ نَقٕر والان, یہِ خۄدایَن میٛانہِ خٲطرٕ لیوٚکھمُت آسہِ سُہ, مےٚ چھَنہٕ فُرصتٕے مِلان بہٕ وَنہٕ تٔمِس مےٚ گژھِ یِمَے یہِ تہِ, مےٚ گژھِ یہِ تہِ, مےٚ گژھِ یہِ. شَبہِ جُمعہ محرابَس منٛز اِستاد منٛگان, اِمام حسن مُجتبیٰ فرماوان میٛٲنۍ دٮ۪د ٲس شَبہِ جُمعہ آسان اِستاد, پَتہٕ ٲس آسان دُعا کَران, پَتہٕ ٲس تَمام مخلوٗقَن دعا کَران. پَتہٕ ییٚلہِ مےٚ وُچھ تہٕ وُچھ تہٕ وُچھ تہٕ اَکہِ لَٹہِ گوٚژھ حظ دوٚپمَس أسۍ تہِ چٲنۍ شُرۍ چھِ, ژٕ اگر دُعا چھَکھ کَران سانہِ خٲطرٕ تہِ کَر تہٕ دُعا. یہِ چھُ اَکھ ذِمہٕ دار شخص, یہِ چھُ اَکھ ذِمہٕ دار شخص. خُطبَے فَتَق پٔرِو, یُس اَسہِ نِش بَنیو محورِ حضرت زہرا, یعنی أسۍ زانوون جِناب زہرا سلام اللہ علیہ کَمہِ سۭتۍ, فَتَق سۭتۍ. یعنی ییٚلہِ أسۍ پیش کَران چھِ سٲری شِیَہ تقریٖباً سٲری, أسۍ ییٚلہِ کَران چھِ پیش جِناب زہرا, أسۍ چھِ نِوان جِناب زہرا اِز اِکوَل ٹُو فَتَق. یعنی فَتَق اگر تُہۍ تُلِو تیٚلہِ روٗد نہٕ جِناب زہرا ذِکر کَرُن لایق کِہیٖنۍ. فَتَق چھُ یوٗتاہ اِمپاٹَنٛٹ, یوٗتاہ ضروٗری کہِ شخصیت جِناب زہرا چھِ بَندیمٕژ کَتھ سۭتۍ, قٕصے فَتَقَس سۭتۍ. اگر فَتَق درٛاو یہِ گٔے جِناب زہرا چھے. ییٚمہِ ساتہٕ تُہۍ تَتھ مُطالعہ کٔرِو تَتھ خۄطبَے فَدَق یَس یَتھ ناو آو تھاونہٕ, یہِ ہَسا چھُ خۄطبہٕ کَمہِ خٲطرٕ, فَدَق خٲطرٕ, تۄہہِ تَرِو اَمیُک سِنیریو پانَے فِکرِ. یہِ کیٛاہ دٔلیٖل, جِنابِ زہرا درٛایہِ دِفاع کَرنہٕ احکامِ اِسلام, جِنابِ زہرا درٛایہِ رِپرٛزَنٹیٹِو بٔنِتھ اِنسٲنیتٕچ, جِنابِ زہرا درٛایہِ تَمام بشریت کٮ۪ن زَنانَن ہِنٛز نُمایَنٛدٕ بٔنِتھ حق ژھانٛڈنہِ. تٔمۍ ووٚن نہٕ مےٚ گرچہِ کہِ تَتہِ نَس مِزداگ کیٛاہ اوس فَرق. ییٚمہِ ساتہٕ تُہۍ آیے قۄران پَران چھُو, آیے قۄران چھِ ؤژھمٕژ آسان کُنہِ واقعَس پٮ۪ٹھ, کٲنٛسہِ نَفرَس پٮ۪ٹھ, اَما ییٚلہِ تُہۍ پَتہٕ تَتھ عموٗمیت دِوان چھُو, تُہۍ چھِو وَنان آز تہِ چھُ, آز تہِ ہَسا چھُ. دَرحال یہِ ؤژھمٕژ کٔمِس پٮ۪ٹھ چھُ, أکِس نَفرَس. ییٚمہِ ساتہٕ جِناب زہرا سلام اللہ یہِ بحث کَران چھِ کہِ احکامِ اِسلٲمی ہٮ۪کَن نہٕ بَدلِتھ یُس حلال پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم حلال کوٚر, یہِ روزِ تا قیامت حلال, یُس تٔمۍ حرام کوٚر سُہ روزِ حرام. بدلاوُن گژھِ خۄدا, بدلاوُن گژھِ نبی, تِمو بدلو نہٕ, بیٚیہِ چھُنہٕ حقٕے بدلاونَس, بیٚیہِ چھُنہٕ حقٕے. أسۍ چھِنا وٕنکیٚس وٕچھان کہِ کورٮ۪ن چھُنہٕ یِوان میٖراس دِنہٕ کیٚنٛہہ. یہِ گوٚو جِناب زہرا گٔے تَتھ جایہِ, تٔمۍ تُج آواز کورٮ۪ن دِیو میٖراس, تَمہِ پَتہٕ تہِ دیُت نہٕ مُسلمانو کورِ, وۄنۍ ییٚلہِ نہٕ کَتھٕے ؤژھمٕژ آسہِ ہا تیٚلہِ اوس حلال سورُے. آز چھِ اَسہِ تاغوٗتی نِظام وَنان تُہۍ دِیِو کورٮ۪ن پنٛنٮ۪ن حِصہٕ, اگر نہٕ دِیِو شریعت حِساب أسۍ دِمو یِمَن فُل. پَتہٕ چھِ أسۍ مجبوٗر گژھان یِہُنٛد حُکُم ماننہٕ خٲطرٕ, ییٚلہِ کہِ قۄرانَن چھُ یِمَن بیان کوٚرمُت یِہُنٛد حِصہٕ کیٛاہ چھُ, یِمَن چھُ میٖراس تَران. خۄطبَے فَتَق یَس منٛز بٔرِو جِناب زہرا چھُ نا بوٚڑ طوٗفانا گوٚو نہٕ کِہیٖنۍ, اَکھ لۄکوٗٹ اَکھ
انحراب گوٚو واریاہ مِلی میٖٹرن منٛز، مگر یہِ گوٚو تیوٗت بوٚڑ، ییٚلہِ برونٛٹھ روزِ پکان برونٛٹھ روزِ پکان برونٛٹھ روزِ پکان، یہِ گژھِ کِلوٗ میٖٹر ہاف فٲصلہٕ مرکز نِش. بہٕ چھَس بونوان یِم نُمایندٕ، بہٕ چھَس بونوان اسلام شِناس وٕنکیٚس اکھ آواز تُلان، یہِ گژھِ تاریخس منٛز روزٕنۍ. افراد گژھن وۄتھٕنۍ ییٚمہِ ساتہٕ دیٖنس اورٕ یورٕ کیٚنٛہہ گژھِ، تِمن گژھِ غیرت فاطمی یُن، تِم گژھن وۄتھٕنۍ. وَلو چھُ کہِ مَتہٕ گٔژھۍ تن تَتہِ نَس، ذِمہٕ دٲری ما ہیٚکہِ ترٲیِتھ اِنسان. جِناب زہرا سُنٛد درس یُس اتھ منٛز چھُ، اتھ خطبہِ فلقیس، سۄ چھِ پوٗرٕ سۄ ہِسٹری اَنان یِمن قومٕچ. تُہۍ یِم برونٛٹھ کَنۍ چھِ تِہنٛز وَنان تُہۍ کیاہ ٲسِو، وۄنۍ کیاہ گوٚو، کیاہ دٔلیٖل گٔیو پوٗرٕ، یعنی سۄ چھِ اَتنس یہِ ثٲبِت دِوان کٔرِتھ. بہٕ چھَس نہٕ سۄ زَنان یۄس تُہنٛدِس ذہنَس منٛز چھےٚ، مےٚ چھِ سٲرٕے پَتہ پُلِٹِکَل سِنیریو کیاہ اوس، سوشَل سِنیریو کیاہ اوس، تُہۍ کَم ٲسِو، پَتہٕ پیغمبرن کیاہ بَنیو تہٕ وٕنکیٚس کیاہ چھُ گژھان تہٕ آیندٕ کیاہ بَنیو تُہۍ، آیندٕ کیاہ بَنیو. تہٕ بہٕ چھَس تُہنٛدِ بدلہٕ آواز تُلان، بہٕ چھُسو تۄہہِ ہِمت دِوان. اکھ سُنت چھِ اَسہِ منٛز تہِ، اگر آز اَسہِ مثلاً پاوَر ژَٹان، اَسہِ چھِ پَتہ ایف آی آر ژھیٚنہِ، أسۍ کَمَن چھِ برونٛٹھ کَنۍ ترٛاوان، زَنان یہِ گٔژھِو تۄہہِ لاینو نہٕ کِہیٖنۍ، اَسہِ ژَٹان ایف آی آر، اَسہِ مارو، تُہۍ نِیو برونٛٹھ. یہِ خۄطبَے فدقیہ چھُنہٕ اَتھ تناظُرَس منٛز کہِ ہدف تہٕ مقصد حیات فاطمہ زہرا سلام اللہ علیہ سُہ فدق نہ. خۄطبہِ فدقیس منٛز چھِ جِناب زہرا توحیٖدَس پٮ۪ٹھ بحث کران، یعنی حالت وٲژ تۄہہِ پٮ۪ٹھ، تۄہہِ چھُو نَیہِ سَرمہٕ اصوٗلِ دیٖن پاوٕنۍ یاد، تُہۍ چھُو تَمہِ نِش ڈٔلمٕتۍ. جِناب زہرا چھِ نُبوت ڈِسکَس کران، نبی کُس گوٚو، اَسَن یُس یہِ وِلایتُک سِسٹَم چھُ، وِلایتو ؤلی یہِ کُس چھُ، یہِ چھُ اَتھ منٛز اَکھ پیشَن گویی چھِ جِناب زہرا دِوان، اَکھ پیشَن گویی سۄ چھِ دِوان. سُہ اگر نہٕ اِشتِبا گژھِ، ییٚلہِ اَنصارَن تہٕ مُہاجِرَن ہٕنٛز، بیشتر اَنصارَن زَنان یِوان چھِ خبرِ جِنابِ زہرا سلام، پَتہٕ چھَس عرض کَران کہِ اے دُخترِ پیغمبر اکرم صلی اللہ علیہ وسلم، ژےٚ کیٛاہ خبر چھِ؟ پَتہٕ سۄ پَنُن دِلُک سُہ کَڑان نٮ۪بَر کہِ بہٕ چھَس تَتھ حالَس منٛز کہِ تُہنٛدٮ۪ن مَردَن نِش چھَس ناراض، تۄہہِ بَدلووُ، تُہۍ چھُو وۄنۍ پَنٕنہِ فٲیدٕ خٲطرٕ حقیٖقت یَژھان بَدلاوٕنۍ. تَتہِ نَس چھِ پَتہٕ اَکھ یعنی پیشَن گویی اَکھ دِوان کہِ یُس وۄنۍ تۄہہِ یہِ مَنہج رٔٹوٗ، یۄس تۄہہِ وۄنۍ یہِ وَتھ رٔٹوٗ، وۄنۍ وٕچھِو تُہۍ وۄنۍ کیٛاہ گژھو تۄہہِ. دَرحالے کہِ تیوٗت طوٗفانا گوٚو نہٕ کِہیٖنۍ، وِلایت بَدلے خِلافَتَس منٛز گٔے تبدیٖل، اِلٲہی معیار بَدلے، اِنسٲنی معیار آیہِ برونٛٹھ کَنۍ، باقٕے گوٚو نہٕ کِہیٖنۍ. بہتریٖن افراد یِم تَمہِ ساتہٕ اِسلامِک سوسایٹی منٛز ٲسۍ، یِمَے کھٔتۍ برونٛٹھ کَنۍ، یِم ٲسۍ نہٕ تِتھۍ نَفر کینٛہہ کہِ نَسا یِم چھی نہٕ کُنہِ، ٲسی نہٕ یِم ٲسۍ راتھ کَتہِ تانۍ آیہِ تہٕ آز تُلِکھ اَتھ منٛز، نہ، یِمَن چھُ اَکھ سٲبقہٕ اَکھ، یِم آیہِ برونٛٹھ کُن. مگر نِظامُک یُس سُہ فلسفہٕ اوس، یہِ گوٚو چینٛج. اَتھ چھِ وۄنۍ کانسِکیونسِز، اَتھ چھِ نٔتیٖجہِ، تِم نٔتیٖجہِ کیٛاہ چھِ؟ خوٗن ریزی چھِ، خوٗن ریزی چھِ. اَکھ أکۍ سُنٛد یِیو نہٕ تۄہہِ وۄنۍ خۄش کِہیٖنۍ، تُہۍ بِہِو نہٕ وۄنۍ پَنٕنۍ مَسلہٕ ٹیبلَس پٮ۪ٹھ حل کَرنہِ کِہیٖنۍ، بٔلکہِ تُہۍ کٔڑِو وۄنۍ شَمشیر، معموٗلی حق دِنو، معموٗلی، تٔتھۍ پٮ۪ٹھ گٔژھِو رٲزی. یہِ تۄہہِ حق اَصلی چھُ سُہ دِنو نہٕ، معموٗلی کیٚنٛہہ دِیِو، تٔتھۍ پٮ۪ٹھ گٔژھِو رٲزی. وۄنۍ یُس کَلہٕ تُلہِ، پَتہٕ یُس آواز تُلہِ، یِتھ کٔنۍ دانہِ چھُنہ لونان، یِتھَے کٔنۍ لونو، یُس سَر وۄتھِ تٔمِس سَرَس کَران کَلَم، آواز دِنہٕ وۄنۍ تھوٚد تُلنہٕ. أسۍ ٲسۍ یَژھان یِم چیٖز گٔژھۍ نہٕ گژھٕنۍ، أسۍ ٲسۍ یَژھان یہِ اِنسٲنیت یہِ زٕ ہَتھ ؤری پَتہٕ یَتھ جایہِ واتہِ، سۄ گٔژھِتھ وُہنٕے ؤرۍیَن منٛز واتٕنۍ. أسۍ ٲسۍ یَژھان کہِ تۄہہِ گوٚژھوٗ نہٕ پانہٕ ؤنۍ اِختِلاف گژھُن کِہیٖنۍ کُنہِ چیٖزَس منٛز. أسۍ ٲسۍ یَژھان یُس تۄہہِ حق چھُ سُہ گوٚژھ تۄہہِ میلُن، وۄنۍ چھو تۄہہِ جُدوجہد کَرٕنۍ. اوٚتانۍ اوس حٲکِم، تٔمِس ٲس ذِمہٕ دٲری حقدارَس حق واتناوُن، وۄنۍ چھو تۄہہِ جُدوجہد کَرٕنۍ، وۄنۍ کوٗتاہ دِنو سُہ ہیٚکِو تُہۍ وٕچھِتھ. وۄنۍ یہِ حقٕچ آواز تُلنہٕ خٲطرٕ کۭتیاہ سَر گژھن قلم، یہِ چھُ یہِ چھَس بہٕ وٕچھان، یہِ چھِ وَنان جِنابِ زہرا، یہِ چھَس بہٕ وٕچھان یِم چیٖز گژھن برابر چھُ وٕنکیٚس.
برابر چھ کیازی خو اقصا زنان یمس من صفات خداوند چھ ظہور کران یس خدایس من فانی گمز چھ سو چھ اصلا تم سن پرت کا عجیب غریب کیا سو چھ بالکل تمو بصیرت کو چشمو یہ انحراف وچھا کانس چھن کان پان ون سا لڑائی اس ونو سو پرسنل کا نجی جنگ چھن جنگ چھ امتک تو انسان کیا چیز چھ ونکس اگر اس کا چیز ونو ونکس سمجھن چھ گسان واریا مشکل مگر پتہ یل دہ وری پندہ وری پتہ کن نیرو پتہ یل نتائج امیک نیران تمہ سات یہ چیز سمجھن گسان سہل اخ چیز وچ اس کی رسول اکرم صلی اللہ علیہ وآلہ وسلم ابتدائی امت اخ کر کھڑا اخ سسٹم اخ بنو ابتدائی سسٹم ابتدائی سسٹم سوت نہ پور پتہ بروٹ کن کمی کینسا ووت اسلام تو مسلمان ووت ترقی ہندس اعلی ترین درجس سون عقید اگر ولایت اتکن حدیث کہ بہ سا چھس تہ مز تران ثقلین کتاب اللہ و عترت یم کم چھ یم چھ اکھ اکھ سن یم روزن اکھ اکھ سن تہ ہیکو نہ کتاب سمجھت یتس کالس استاد تہ تفسیر امیچ کرن امیک راز و رمز ہیکو نہ تہ سمجھت یمن چھ فکر تورمت یمن پرچھو تہ کرو ہت وری چھ وا دہن ورین مز تہ امیر المومنین کیا چھ فرماوان مے چھ آسمان چن وتن ہنز خبر زمین چو وتو کھت یہ کیا چھ یعنی یم زرالن ہا چھ تھیوری یہ چھ عمل سعادت انسان سنز ہدایت انسان سنز سعادت ابدی انسان سنز انسان کامل کس گو خلیفۃ اللہ کس گو یہ چھ کتاب مز لکھت ژھانڈون کٹ رسول اکرم صلی اللہ علیہ وسلم چھ ایڈریس دیوان نوم گئی تم یل تو صفات وچھو نفر چھو یہ کہ یل تو وچھو یم کم چھ یل تو یمن پت پت پکو یم وات نوم دے برابر حوضے کوثر حوضے کوثر اس پر کس وات سوری وات چھنا یہ وات نہ ہوتا ہے فلاں جائے یس یل تو یہ دے وات پکو یوت یم گسن تہ تن نو پانس خو مسلمانو کور دم سات اخ فیصلہ اگ نہ سات چھن ضرورت انت کور نہ زور نو تو ترو سات کریو پانے ام پت کیا وچھ ام اگر چھ کمی تعلیمات شن سدین تان اس اوجس شیو سدیو پٹ گئے کم کیازی یس یم چیز اس مرکز اس تم تر اس یل اس لگ دشن کھوڑ نتیجتن گو اس پٹ گو پت یم چھ محسن س جناب زہرا چھ یم امتک رت کان چھ یہ موج سارنی امت امس نش امس ونان نفر اخ چھس یوان پنہ زنان چھ ونان حضرت زہرا کر زی سوال اس چھ چن شی یہ کس ونان یعنی اخ نفر امس ونان اس چھ چن شی یعنی بالآخر شیعہ یعنی کیا اس نہ کی اس پانس تھوان ناو شی نہ شیعہ یعنی یم پیروکار آسن اس پنس مولا متی یم مولا ونس سو آسی تی کران یہ امس سوچان کہ انی من شیعتکم اس چھ دونوں شیعوں جناب زہرا چھ فرمان نیر امس وان دپس اگر ژ ان کنت تعمل بما امرناک اگر ژ تی کران تس پیٹھ عمل چھ کران یہ اس حکم دیوان چھو و تنتہا اما زجرناک یہ اس نش تہ رکاوان چھو تم نش چھک سہ رکان فانت من شیعت تیل چھک سہ میانو و الا اکس جائے چھس یہ عبارت فلا چھ چھک نہ سانو شیعو مز کی بیئی جائے چھس نہ چھ چھک نہ سانو شیعو مز چھ چھک سانو محبو مز شیعن چھ ذمہ داری محبن چھن ذمہ داری شیئن چھ ذمہ داری محبن چھ محبن چھ محبت کر شیئن چھ ذمہ داری نکھ وال تمن چھ اکھ سو مشن فاطمی بروٹ پکناو تمن چھ بچارن مصیبت لگی محب چھ تم چھ یلہ تم چھ محبت اس من باغن من پھیران گلین من نسان تمن چھ مسل گسان کی تمن چھ یم سات یاد معشوق گسی تم سات چھ من خال گسان اخال یوا اکھ سو حال تھا بنان تہ یاد معشوق یم سات دل من درائے تمن چھ پتہ تیتھ چیزا روزان
کہ یہ سو بیچار لوگ چھ سو ذمہ دار چاہے تمس سو یعنی ایام فاطمی استن یا ایام فاطمیہ مت استن سو چھ پرت حالس مز حضرت زہرا اس کس تمس کام نہ والو تے فرمان چھ نا یم چھن مین یم چھن تیم یم ذمہ دار نفر ضرورت کیا چھ ضرورت چھ کہ یم شخصیت یم چھ یمن ہنس ذکر کران چھ دوہ مناوان چھ مرسی کران چھ مجالس کران چھ یم شخصیت چھن فقط طلبگار محبت کیت کی یم شخصیت چھ اسہ زندہ کرنے پن زمانس یعنی از کے زمانس منز گچھ فاطمی کردار آس اد ہیکو اس ونی جناب زہرا چھ اچھ واریہ تاریخ انسانیت اس مز واریہ تم چیز یم تتی چھ تم بروٹ پکن کہیں تم لگی نہ پت کن اس مثال چھ واریہ اچھ کردار حتی کہ تو ایسا یہ بوز بود علماء چھ فرماوا ایسا پیزی زندگی کرن مثل ایمے اتھار ہیکو کری پنی جائزہ یہ چاہنا اس زندگی ہنس پتا اس ہیکو تی منہ زندگی کری نا کین ہے کون زمانہ چھ فرق سوری کیا چھوڑی وکیت کہیں آیا تراون چھانا تراون تی چھانا تیل کیا چھو تینن زندگی ہن اصول چھرٹ زندگی تی ہنس کرن جناب زہرا کیا اس چھ لکچار پان پڑھے ہی چا سکتی ہوا ات کیا فلسفہ چھ پتا یہ کت فکر تحت چھ کام کنا سو فکر چھ سانڈے اگر ایم تی ایمان اون میت ایمان اون ایم تی پور سوئی کلمہ میت پور سوئی کلمہ بچھو اسنے یہ چا سختی پانس پر رٹان کہ یہ کیا اس رٹان بیچ سکون پور سکون زندگی چھ اس نے ذہن تی شکایت کران پیش پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کہ بابا بسوز تس علی سندگار اچھن کی یہ زن شکایت آ اگر آسان چھس نہ کی خوب تنگ چھن کران امیر المومنینس تنگ چھس نہ کران امیر المومنینس پرسان یا زہرا ون جا با انا جناب زہرا چھ وام یم مش بابن مون مت تتی گس امس پر بار تراون یوتا امس طاقت چھ اگر نہ ایم اون تمیک مطلب گو امس آس نہ کین ون اگر سہ ون ہس گس تنگ لذا امس باقی کام یہ تراون سہ یا ضروریات اولیہ آس نہ جناب زہرا گھرس مز کہین سورہ حالات چھو نا تھی پڑھا سورہ حالات کت پہ آئے کھین چین خطر اس کہین روزدار ترین دہن ترشونی دہن اس افطار اس دکھ یتیم مسکین اسیر اسک نہ کہین کہین اس بی دک نا سانہ خطر دپن اس کور خدا سند خطر اچھا کنس ہاون کی اس رود شر پاک نا اس کور خدا سند خطر خدا سوز پتہ پن طرف تربیت حوال جناب زہرا زندگی انسانیت بڑ بار شاہکار انسان دی جناب زہرا امام حسن و امام حسین علیہ السلام اگر امام چھ تھوک معصوم جناب زینب کبرا ثانی کس چھ اس تمس ون گئی ثانی زہرا امس پان ثانی کربلا چھ ظہور جناب زینب خوب ات نہ جناب زینب ات مگر یہ کس زینب یہ ایک اردہ ورش ماج کرم تربیت یہ ات نہ ظہور کر خوب ام کلثوم یمن ہند گھر یمن بنے حجت حضرت زہرا صلی یمن بنے الگو جناب زہرا صلی یمو کر کوشش اتھے کن تربیت بی گوڈنک مدرس چھ انسانس ماج ہنس کوش آسا اگر موج تربیت یافتہ آس نسل گس تربیت اگر موج تربیت یافتہ آس نہ مول اسن مجتہد علامہ رہبر کہین یہ آس خراب کار کیس اتھس کت کمش حالانکہ یہ کت آئیڈیالوجی تحت چونکہ جنگ ونکس امکے مسئلہ چھ یہ سوچ پہ دم کت فی الحال پنہ آئیڈیالوجی ہن کت کر باقی ہن کرو نس کیونکہ اس ون کہ نا پرورش اس انسانس ہیکہ کرت انسانس تمیک بیشترین حصہ چھ ماج
لذا موج بنوون ٹھیک اس یہ حساسیت چھ سانین کورین متعلق حساسیت کہ تتھ من پہ سوال گا ہے تھی کورین تمام حق و حقوق نوان مثلاً مر لڑکہ امس پرچی نا یل بالغ گو امس ہاں کمس سوس خاندر کر چیٹی یہ گو بالغ مکلو مل سن ولایت وس وی پانس نیرن گھن کت مگر کور ییتس کالس رشیدہ بن ییتس کالس توت پہ وائ تیس کالس مول امس ہے یہ سا گو ظلم اکہ لڑکہ نچان یمس ست خوش کر کورین کی یہ سوال یہ کت فکر تحت چونکہ بلاخر زنان بون وانے زنان کور ام سن ساری کھت بوڑ کنٹریبیوشن اس انسانیت سو بہترین فرد بہترین انسان جناب زہرا سوشلی تہ ایکٹو پولیٹیکلی تہ ایکٹو تھی وچو اگر تھی زندگی حضرت زہرا اس ذہنس من سو سن سوس بنم سوس پن زنان ظلم کرنے خطر بنم سن سا گھر نبر نین دکھو سو پتمس کچھس مز بہان سو تک نماز پڑھا یہ کت جناب زہرا عہدس مز جناب زہرا خیبرس مز جناب زہرا پریت کن جائے سو تیسا فعال تیسا ایکٹو کہ پیغمبر فرماوان باب لگی فدا یہ بوڑ اخ رتبہ تو اس یہ خطبہ فدق یہ جناب زہرا سن ان اردان ورین یہ کیا وچان یہ ہیک نک سہ اس گوش نشین یہ ہیک نس پریت لحاظ ایکٹو مگر دتن کیا آیا فرزندن تربیت کرنی تر نا دپنا مے سوشلی پرابلم مے سوشل ایکٹیویٹی کرنی بہ ہن بچہ پالت بہ ترا یہ کرنچس مز نو بہترین پہ بچن کر تربیت آیا خاندار سند حق حقوق کرنا کن جائے ضائع یعنی کن جائے ونا امیر المومنین شکایت کرنا کن جائے کہ جناب زہرا تھوس بہ ترین دہن نو پرزو پرزو بس ہمیشہ کران تاکید بوزو نیم پرزو یم سات جناب زہرا نیرن ام دنیا تم سات سہ امیر المومنس یہ ونا کہ یا علی نچے مے ذا مخالفت کرمت نچے مے ذا خیانت کرمت نچے مے ذا اپوز امیر المومن اکہ لٹہ تر بہت رنجن اکہ لٹہ فعال پریت طرف بچن تہ پالان خاندار سند حق حقوق تہ برابر باب سند حق حقوق تہ باب ست پنس شوہرس ست پن بچن ست پریت کن مدان مجھے وچو تت زہرا تت فاطمہ و کتنس اسلام رکاوان زنان کم کر و کتنس اسلام رکاوان زنان فیلڈس مزید کیاز اس ونان سیدت النساء العالمین کس جناب زہرا خوب یہ تیل بنان سیدت النساء العالمین یل پریت کن فیلڈس مز بروٹ کن آگر گھر بہت آپ کت بن آ سیرت حضرت زہرا کیا حکم خدایس پہ قائم دائم روز سو مخالفت خدا کران کہ یہ خدا حرام دتمت جناب زہرا حرام کیاز تمس معرفت نمو یہ اس دو طرفوں ڈوز اینڈ ڈونٹس تھک یہ وت سو یل تکاملس تان وات سان کور کھسن ونکس وہ ڈسکو ڈانس کرنے کھسن سٹیجن پہ ام سک گھس نا یہ ٹائم بینگ تھوڑا نا اس باسان اس وی کت تان کیا تان سن ریپ تاپ تریک تاری وہ ماڈرن زمانس در حالانکہ اتو یہ کور یہ تر تم بچار ونکس تشن اخلاق تم دپان اس نسا وہ گرے تو نہ وسان اس وجتمو اس گئی خراب یہ نا یہ تروہ ات مز پرن گئی آج سن کلچرل ایکٹیویٹی کر کس کلچر ات امی ڈیفنیشن چھ پتہ کہین کم ایکٹیویٹی یہ پتہ کہین اگر اس نافرمانی خدا کرنے سیت ترقی لبو خوب بسم اللہ
اتھ چھُنہٕ مسلہٕ کٕہٕنۍ. مگر یِمو یہِ کوٚر بِلاخر تجرُبس چھُنہ آسان تُلُن اَسہِ فٲیدٕ. آ مٲدی ترقی کٔر تِمو اِنسان رٲز مٲدی ترقی کٔر تِمو تَتھ چھُنہٕ شک کٕہٕنۍ. مگر مور روٗد نہٕ نیٚچی سُنٛد, نیٚچوٗ روٗد نہٕ مٲلۍ سُنٛد, زنان روٗز نہٕ شوہر سُنٛد, شوہر روٗد نہٕ زنان. اَسہِ اوس اُستادا اکھ, تٔمۍ ووٚن اَکہِ دۄہ, دوٚپُن بہٕ اوسُس گژھان ساوُتھ امیرِکا کُن, پَتہٕ ٲس مےٚ سیٖٹہِ سۭتۍ اکھ لیڈی اکھ, سۄ ٲس شاید اگر مےٚ آسہِ امیرِکن ٲس ہٮ۪کان کیٚنٛہہ, أمِس وٕچھ مےٚ زٕ بَچہٕ, اکھ وٕچھمَس کرٛہُن, بیٛاکھ وٕچھمَس سفید. مےٚ گوٚو پنٛنہِ جایہِ تعجُب, دوٚپُن ییٖژاہ مےٚ جینٹِکس ٲس تیوٗتاہ اوسُس بہٕ کَران ذہنَس منٛز کِتھ کٔنۍ گژھِ کِتھ کٔنۍ گژھِ. تہٕ ٲخرَس ہیوٚکُم نہٕ صبر کٔرِتھ تہٕ پرٛژھمَس, دوٚپمَس یِم چھا بَچہِ, دوٚپُن یِم چھِ مےٚ. تہٕ دوٚپمَس ہے یہِ کِتھ کٔنۍ کرٛہُن تہٕ سفید, یہِ کیٛاہ دِنۍ. دوٚپُن یہِ چھُ کرٛہنِس مٲلۍ سُنٛد, یہِ چھُ سفید مٲلۍ سُنٛد. دوٚپمَس ژٕ کیٛاہ نَس, بہٕ چھُس مُسلمان. ہے تُہۍ چھُو زَنانَن پٮ۪ٹھ ظُلُم کَران. کیٛاہ ظُلُم ژےٚ, تۄہہِ چھُو مردَن حق ژور زَنان کَران. ہے خۄداے سٕنٛدۍ پَتہٕ بہٕ آمُت أکۍ سٕنٛدۍ سۭتۍ تنٛگ. تہٕ وۄنۍ اگر ژٕ مانَکھ توتہِ چھُس بہٕ لایان, أسۍ چھِ گٔنٛزراوان ژور تہِ چھِ, ژٕ کۭتٮ۪ن کَرَکھ کاوُنٛٹ, ژےٚ کۭتٮ۪ن سۭتۍ چھی رِشتہٕ, مےٚ چھِنہٕ پَیی. دوٚپمَس تَمہِ کھۄتہٕ چھُ بہتر اَسہِ ہُمَے ژور, پَتہ تہِ چھِ ژور, ژےٚ چھی نہٕ پَتہٕ ییٚمِس کُس چھُ مول تہٕ ہُمِس کُس چھُ مول. یعنی یَتھ منٛز وٕنکٮ۪س مغربی دُنیا پھَسیو نہٕ, نو ڈاوُٹ کہِ تَتھ منٛز چھِ ترقی چھِ واریاہ, تَتھ ہٮ۪کو نہٕ أسۍ اِنکار کٔرِتھ کِہیٖنۍ. دُنیا ووت واریاہ برونٛہہ, اِنسان روو, اِنسان روو. اِسلام چھُ وَنان ترقی تہِ چھِ کَرٕنۍ مگر اِنسان گژھِ اِنسان روزُن. لَکھرے اَکھ چیٖز اَکھ پیرامیٖٹر اَکھ معیار اَکھ چھُ أکِس اِنسان, سُہ گژھِ تَتھ خٲطرٕ چھُ یِمو لُکو دِوان. یِم ہسا چھِ نوٚم, یِمو ترقی تہِ کٔر, تکاملَس تہِ وٲتۍ. تہٕ یِم اگر تۄہہِ کیٚنٛہہ چیٖز وَنان چھُو, یِم چھِ واریاہ تھٔدۍ وَنان. اَکھ دُعا چھُ, اِنشاءاللہ یَتھ سۭتۍ کَرو اِنشاءاللہ یہِ تَمام. اَکھ دُعا چھُ حضرت زہرا سلام اللہ علیہ چھِ خۄدا وَندِ مُتعال سٕنٛزِ بارگاہِ منٛز بِہِتھ, چوٗنٛکہِ اگر تُہۍ پٔرِو جِناب زہرا سٕنٛز چھِ دُعا مُختلِف نٮ۪مازَن, مُختلِف نٮ۪مازَن, نٮ۪مازِ صُبحَس کُس دعا ٲس کَران, پیشنَس کُس دعا ٲس کَران, دِگرَس کُس دعا ٲس کَران, شامَن کُس ٲس, خۄفتَنَس کُس, بَٹوارِ دۄہ کُس دعا ٲس کَران, آتھوارِ دۄہ کُس دعا ٲس کَران. یِم دُعا چھِ واریاہ, یعنی اِنسان چھُنہ دَپان اِنسان گژھِ پَرزٕناوُن ییٚلہِ سُہ منٛگہِ کیٚنٛہہ. اِنسان سٕنٛز ظرفیت چھِ تَران تٔتی فِکرِ کہِ بہٕ گوس أکِس اَربَپٔتِیَس نِش, بہٕ اگر أمِس کَرور تہِ منٛگہٕ أمِس چھَنہٕ پرٛابلِم کِہیٖنۍ, بہٕ منٛگَس دَہ ساس, یہِ چھَنہٕ أمِس مَسلہٕ, مَسلہٕ چھُ مےٚ, چوٗنٛکہِ مےٚ چھَنہٕ اَمہِ نٮ۪بَر پَتہٕ نظر. بہٕ ییٚلہِ بہٕ خۄدایَس نِش گژھٕ, خۄدا یُس مالِک کُل چھُ, پَتہٕ چھُس بہٕ تٔمِس منٛگان, خۄدایا مےٚ اوس راتھ زُکام, یہِ گژھٕ بہٕ گژھُن ٹھیٖک, شُ نیٚچوِس ٲسٕم نَس وَسان, یہِ گژھٮ۪س گژھٕنۍ ٹھیٖک, ہُمِس اوس, خۄداے تہِ چھُ أمِس یِژھٕے نظرا کَران. بَنٛدے خۄدا ژٕ وۄتھو, ژٕ بَنٛد تھوٚد, دَپ اللہُمَّ شفِ کُلَّ مٔریٖض, چٲنۍ تہِ نِمَکھ بہٕ تٔتھۍ سۭتۍ. مگر مےٚ چھُ حسرت گژھان کہِ ژٕ چھُکھ مےٚ نِش یِوان, تَمہِ پَتہٕ چھی ژےٚ سٮ۪نٹَر پَنُنُے پان, ژٕ چھُکھ نہٕ پنٛنہِ پان نٮ۪بَر درٛامُت کِہیٖنۍ. دَپ خۄدایا سٲرٕے اِنسٲنیت کَرُن آباد, خوٗبصوٗرتی گژھو, خۄدایا ییٚمِس یُس حاجتا چھُ سُہ گوٚو, یُس کانٛہہ مٔریٖزا چھُ, ژےٚ چھی باسان اگر خۄدایَن نظر یوکُن پھِر بہٕ گژھٕ مُشتٕے, اگر خۄدایَن اَکھ پَتہٕ, أمۍ چھُ اَکوے پَتہٕ دَوا, اگر أمۍ دَہَن نَفرَن یہِ اَکھ اَکھ پِل دِژ, کٕہٕنۍ چھُ یی نہٕ بہٕ موٗدُس. ژٕ چھُکھ پَنُن ہیوٗ زانان خۄدا, نوٚم چھِ اَسہِ اُلگوٗ دِوان. جِناب زہرا چھِ اَکھ دُعا چھُ یِوان, اللہُمَّ بِعِلمِكَ الغیب وَالْقُدْرَتِكَ عَلَى الْخَلْقِ. اَسہِ چھِنا وَنان یِم علما, یِمو بوزان ٲسۍ یِمَن علماہَن, نہ یِم چھِ بَڑٕ مٔنٛزۍ کانٛہہ ظریٖف نُقطہٕ وَنان, یِم چھِ فرماوان, دَپان چھِ خۄدایَس ییٚلہِ تُہۍ آلو کَرنہِ گٔژھِو, یُس تۄہہِ حاجت آسہِ تَمے حِساب کٔرۍزیوس آلو, بیٚیہِ ییٚلہِ تُہۍ خۄدایَس گوٚو, تۄہہِ گژھِ آسٕنۍ پَتہ یہِ کُس چھُ, تیٚلہِ ہیٚکِو تُہۍ دُعا کٔرِتھ. جِناب زہرا یۄس چھِ, یہِ چھِ زانان بہٕ کٔمِس برونٛٹھ کَنہِ, بار اللہ بہٕ چھِ ژےٚ قسم دِوان چانہِ علمہِ غیبُک, یعنی مےٚ چھُ یُتُے یوت پَتہٕ بہٕ وٕچھان, ژےٚ چھِ اَمہِ پَتہٕ تہِ پَتہ کیٛاہ تھا, تَمیُک چھُ ژےٚ قسم دِوان, یہِ نہٕ مےٚ پَتہ چھِ ژےٚ چھی پَتہ. وَ قۄدرَتِكَ عَلَى الْخَلْقِ, مےٚ چھِ پَتہ ژےٚ چھُے نہٕ چھُنہٕ کانٛہہ چیٖز اَکھ, ژےٚ چھی تَمام مخلوٗقَن پٮ۪ٹھ پنٛنٮ۪ن اَکھ قۄدرَت تھا. وۄنۍ کیٛاہ چھُ ژھانٛڈُن, احینی ما علمت الحیات خیرن, اگر اِنسان اَتھ لٮ۪ولہِ پٮ۪ٹھ واتہِ نا,
یہِ آسہِ خبر اَسہِ خبر اَسہِ کُس پروردِگار یُس تہِ زانان چھُ یہِ اَتھِ چھُ یِوان یُس تہِ زانان چھُ یِنہٕ اَتھِ یِوان ییٚمِس غیبٕچ خبر چھِ ییٚمِس قُدرَتہِ مُطلق چھِ ژھانٛڈُن کیٛاہ چھُ گژھی کیٛاہ وۄنۍ کیٛاہ گژھِ پروردِگارا مےٚ دیٖزِ زِندگی تِژٕے یہِ کۄس چھِ وَنان حضرت زہرا تِژٕے دیٖزَن ییٖژاہ میٛانہِ خٲطرٕ فٲیدٕ مَنٛد آسہِ یہِ کُس چھُ زانان فٲیدٕ مَنٛد یہِ چھَنہٕ وَنان زہرا جِناب زہرا چھَنہٕ وَنان بہٕ تہِ چھَس زانان مےٚ نہ یہِ ژٕ زانان چھُ بہٕ چھَس نہٕ زانان ژٕ چھُکھ زانان چوٗنٛکہِ ژےٚ چھی علمِ غیب مُمکِن چھُ مےٚ آسہِ پَتہ شاید مےٚ اگر یہِ 10 ؤری بیٚیہِ زِندگی بہٕ کَرٕ خاص ژےٚ چھے پَتہ کہِ اگر أمِس زٕ دۄہ زِندگی دِژٕم أمۍ یہِ وٕنیُک تانۍ کَمومُت چھُ تورُک دُنیا آباد کَرنہٕ خٲطرٕ یہِ مۄکلایہِ أکسٕے دۄہَس منٛز سورُے پَروَردِگارا مےٚ دیٖزِ تیٖژاہ زِندگی ییٖژاہ میٛانہِ خٲطرٕ فٲیدٕ چھُ تَمہِ ساتہٕ مٲرزٮ۪م ییٚمہِ ساتہٕ میون مَرُن میٛانہِ خٲطرٕ فٲیدٕ آسہِ سٲنۍ دُعا چھا یِتھ أسۍ دِمو خۄدایا تُلہِ عُمر کَمہِ خٲطرٕ کٔمۍ وۄتھان شُرۍ ترٛاوان اولڈ ایج یِمَن ہاوسَن منٛز دِنۍ کَمہِ خٲطرٕ بہتر چھِ شُرٮ۪تٮ۪ن زِندگی ییٚمہِ سۭتۍ اِنسان زِندٕ روزان بہتر چھُ 2 گٲنٛٹَن ہِنٛز زِندگی بہتر چھِ 18 ؤری زِندگی یہِ چھِ بہتر 7 ؤری زِندگی کَتھ لَگہِ اِدا وَتَوَفَّنِی اِدا کانَتِ الوفات خیرًا ییٚمہِ ساتہٕ میون یہِ چھُ اِمام سجاد علیہ الصلوۃ والسلام تہِ اَکھ دُعا کَران کہِ پروردِگارا مےٚ دِ عُمر مگر سۄ عُمر گژھِ آسٕنۍ چانہِ خٲطرٕ مےٚ دِ وٲنٛس مےٚ دِ سِن مےٚ گژھِ زِندگی میلٕنۍ مگر سۄ تیٖتِس کالَس ییٖتِس کالَس سۄ چانہِ خٲطرٕ آسہِ ییٚمہِ ساتہٕ سۄ چراگاہ بَنہِ شیطان سٕنٛز تَمہِ ساتہٕ سوٗزِ مےٚ مَلکٕلۍ موت مےٚ نیٖزِ واپَس یعنی بہٕ دِمہٕ نہٕ اِجازت میٛانہِ زِندگی منٛز گژھِ حکوٗمت آسٕنۍ خۄداے سٕنٛدِ بغٲر ییٚلہِ نہٕ میٛٲنۍ زِندگی خۄدایَس بَکارٕے چھِ ییٚلہِ نہٕ میٛٲنۍ زِندگی خۄداے سٕنٛدٮ۪ن کامٮ۪ن لَگی یہِ چھِ میٛانہِ خٲطرٕ زَرٮ۪ر میٛانہِ خٲطرٕ چھُنہٕ یہِ فٲیدٕ کِہیٖنۍ ہُنَر زِندگی ہُنٛد چھُ یِہوٚے تۄہہِ آسہِ پَتہ مےٚ چھُنہٕ تٔمۍ سُنٛد ناو یاد کیٚنٛہہ اٮ۪میرِکَس منٛز اوس سُہ بٕلیک موٗمٮ۪نٛٹ ییٚلہِ ؤژھ تَتھ اوس اَکھ لیٖڈَر اَکھ تٔمِس کیٛاہ اوس ناو ییٚمۍ شاید سُہ تقریٖر کوٚر آی ہیو اَ ڈرٛیٖم سُہ چھُ وَنان 30 وُہَر اگر اِنسان مَرِ مگر مقصد دار زِندگی آسٮ۪س یہِ چھِ بہتر 90 ؤری زِندگی کھۄتہٕ آخرے مقصدا گژھِ آسُن کُنہِ مقصدَس پٮ۪ٹھ گژھِ میون اگر بہٕ بے مقصد زِندگی کَرٕ مےٚ دِنۍ 1000 ؤری زِندگی پَگاہ ییٚلہِ مےٚ وَنہِ 1000 ؤری مَلکہٕ نِمُت کیٛاہ باسہِ بہٕ اوسُس ییٚمہِ دَرواز 1000 ییٚمہِ دَرواز مےٚ یی نہٕ یَڈٕے زانٛہہ ییٚلہِ نہٕ مقصدٕے اوسُم ییٚلہِ کانٛہہ مقصد چھُ مےٚ بہٕ چھُس تَتھ مقصدَس نزدیٖک نزدیٖک گژھان مےٚ چھُ باسان میٛانہِ زِندگی چھِ کانٛہہ حضرت زہرا چھِ اَسہِ زِندگی کَرنہٕ ہیٚچھناوان یہِ زِندگی کِژھ گژھِ آسٕنۍ کَمہِ خٲطرٕ گژھِ آسٕنۍ فٲیدٕ مَنٛد کِژھ گژھِ آسٕنۍ تہٕ اوترٕ پٮ۪ٹھ کوٚر مےٚ اَکثر مجلِسَن منٛز یہِ عرض کہِ 1000 ہِجری منٛز گُزرے گٔے شہیٖد جِناب زہرا امیٖر المومنین تُج سُہ ترٛووُن کَمرِ منٛز آز کٔژِم چھُ 1437 اَتھ ؤلِو 1000 کٔژ گٔے 1433 ؤری گٔے أکِس 18 ؤرشہِ کورِ قبر کَڑان 1433 1433 ؤرۍ یَن منٛز پرٛٮ۪تھ ساتہٕ ییٚمۍ سُنٛد ذِکِر گٔے سۄ ٲس 18 ؤرِش کوٗر اَتھ چھِ وَنان زِندگی خۄدا کٔرِن اَسہِ یِژھٕے بابرکت زِندگی أسۍ گٔنٛزراوو 10 ؤری 20 ؤری 40 ؤری یِم چھِنہٕ کُنہِ جایہِ گٔنٛزراونہٕ یِوان شاہ کھالُن والُن چھُ اگر اَسہِ 7 توٚگ کھالُن خۄداے سٕنٛدِ خٲطرٕ اوس فٲیدٕ کٲفی اگر اَسہِ 1 گٲنٛٹہٕ توٚگ نہٕ گُزارُن زِندگی ہُنٛد بہتر تَمام چیٖز گژھن درُست کیٛازِ خۄدا کیٛاہ چھُ یہِ چھُ لحظن وٕچھان یہِ چھُنہٕ ہُمَن بَڑٮ۪ن بَڑٮ۪ن چیٖزَن لحظن وٕچھان یہِ بَدلیو کَربَلاہَس منٛز آو ہور اوس کیٛاہ پنٛنہِ جایہِ چھِ أسۍ چھِ ییٚتہِ نَس عزادارِ سیدو شہدا خۄدا تھٲیِن اَسہِ أتھۍ پٮ۪ٹھ اگر ہور تِمن کٔژن مِنٹن منٛز بدلیومُت آسن آز اوس نہ ہور ہورُے ہور ابنِ یزیٖد رِیاہی تی اوس نہ یہِ آز چھُ تی اوس مگر تٔمِس کُس پَرِ ہا علیہ السلام پٔتۍ کِنۍ زِندگی کۭژاہ چھِ پٔتِم زِندگی چھَنہٕ اَسہِ پَیی ہورَن کِژھ زِندگی کٔژ أسۍ زانہٕ ووٚن سُہ 2 گٲنٛٹَن ہُنٛد تٔمۍ کوٚر توبہٕ
پتہ گوٚو جنگ لڑنہِ أتی گوٚو شہید. یہِ چھَنہٕ پَتہ اَکھ گٲنٛٹہٕ ٲسا زٕ گٲنٛٹہٕ. یہِ نفر روٗد زِندٕ, ہُہور موٗد. یُس ساسَس نفرَس کَمانڈَر اوس, ییٚمِس تَمام فیسَلٹی آسہٕ, سُہ چھُنہٕ کُنی. ییٚمۍ زٕ گٲنٛٹہٕ زِندگی کٔر سُہ بَچو, سُہ روٗد. آز أسۍ, یعنی أسۍ کیٛاہ معصوٗم. اِمام صادق علیہ الصلوۃ والسلام ییٚلہِ قبرِ برونٛٹھ کَنہِ اِستاد گژھان, پَتہٕ تِمَن سلام کَران, اَسَلامُ علیکُم یا اولیاء. یہِ چھُ فرزَنٛدِ رسولِ خۄدا. یہِ چھُ دۄن گٲنٛٹَن ہٕنٛز زِندگی. أتھۍ کربلاہَس منٛز اوٚنُکھ اَکھ شُرِتُن بَچہٕ, دُنیا موٗد, شُرِتُن روٗد زِندٕ. یہِ ما چھِ کانٛہہ بٔڑ زِندگی کٔر, مگر اَکہِ مقصد خٲطرٕ. جِنابِ زہرا آیہِ تہٕ درٛایہِ, زیادٕ کال دیُتُن یَتھ دُنیاہَس منٛز کیٚنٛہہ, مگر زِندگی کٔمۍ سٕنٛز چھِ؟ جِنابِ زہرا. تہٕ آز چھِ أسۍ سٲری یِوان شہادتٕکۍ شب, شہادتٕکۍ دۄہ, مرسی پَران, مَوٲزِ پَران, درد پَران. کَم مُصیٖبت آیہِ جِنابِ زہرا. یعنی أسۍ چھِ یہِ دُنیاہَس وَنان کہِ یُس ظُلم جِنابِ زہراہَس, یُس اذیت جِنابِ زہراہَس ووت, یہِ اوس نہٕ أمِس حق کیٚنٛہہ. یہِ ٲس رُت کانٛہہ چھان سارنٕے خٲطرٕ. کیٛازِ پھٕٹرووُس پَلو؟ اگر تُہۍ یہِ جِنابِ زہرا کٲنٛسہِ بیٚیِس ؤنِو نہ, بیٚیہِ نہ, یِم یِتھ کٔنۍ علما فرماوان چھِ, پَتہٕ ؤنۍوُکھ دَپُکھ ہے یہِ گٔے ییٚمہِ دُنیا, یہِ ٲس اَرداہ ؤرِش, تِم کَرنو تۄہہِ سوال أمِس کیٛاہ دٔلیٖل ٲس, بٮ۪مار ٲسا؟ نہ, بابنہِ مَرنہٕ پَتہٕ آیہِ نہٕ یہِ اَتھِ, شَمٕکۍ پٲٹھۍ گٔج یہِ وارٕ وارٕ. امیٖر المومنین ییٚلہِ تہِ گَرٕ اوس آسان, باق اوس ژھٹان, کیٛازِ سُہ اوس کالہٕ وٕچھان أکِس حالتَس منٛز جِنابِ زہراہَس, صُبحن اوس وٕچھان تَمہِ کھۄتہٕ, پَتہٕ اوس گَہے شانٛدَس پٮ۪ٹھ بیٚہوان, اوس وَدان. حقیٖقت پرٛٮ۪تھ ہٮ۪کان پُچھِتھ, بِلاخرِ دٔلیٖل کیٛاہ ٲس أمِس؟ اَرداہ ؤرِش جوان, اگر أسۍ وَنو اَٹھووُہ ؤرِش تہِ, تَمہِ پَتہٕ تہِ جوان, گوٚوُس کیٛاہ؟ پَتہٕ ییٚمِس تُہۍ ؤنِو سُہ وَدِ تۄہہِ سۭتۍ جِنابِ زہراہَس. حقیٖقت, کیٛازِ یہِ اوس نہٕ حق جِنابِ زہرا سُنٛد کیٚنٛہہ. یۄس ییٚمہِ ساتہٕ دُعا مُستجاب گژھان, یۄس تَمام حق ہمسایَن خٲطرٕ دُعا کَرِ, پَتہٕ یی فرزَن, سُہ وَنٮ۪س کہِ دِ سانہِ خٲطرٕ مان, دَپٮ۪س نہ, گۄڈٕ گٔے ہمسایہِ, پَتہٕ گوٚو گَرٕ. تِم ہمسایہِ وَنَن پَتہٕ أمیٖرَن مومنَس یا علی, یا وَنُس دۄہلہِ واد, نَتہٕ وَنُس رٲتھ. کَران مہٕ اوس کِہیٖنۍ, وَدان ٲس, کیٛازِ تٔمِس ٲس پَتہ مےٚ کیٛاہ روو, تٔمِس ٲس پَتہ نۄمَن کیٛاہ روو. بَجایے کہِ أمِس تَسَلی دِنۍ, بَجایے کہِ أمِس سۭتۍ بیٚہن قبرِ رسولِ خۄدایَس پٮ۪ٹھ, ییٚلہِ یہِ گژھان ٲس تہٕ فریاد دِوان ٲس أمِس دَپان خۄدا دِنَے صبر, آے أمیٖر المومنیٖنَس شِکایت کَرنہِ, یا علی أمِس وَن یا دۄہلہِ وَدِ یا راتلہِ, أسۍ تہِ وٕچھو أسۍ کَر کَرو آرام, أمراورو أسۍ آرام. ؤری وادَن ٲس زِندٕ نہٕ پانٛژھ نَمتَن دۄہَن یا پانٛژھ سَتَن دۄہَن. اُمَتَن کوٚر نہٕ برداش حضرت زہرا سُنٛد وَدُن, اُمَتَن کوٚر نہٕ برداش. مٔنٛزۍ ٲسۍ أسۍ یِوان, یا زہرا وۄنۍ کیٛاہ خبرا چھِ, یہِ دَگ ژٔجی, تُہۍ وٕچھو جفا کیٛاہ چھُ, یا زہرا دَگ ژٔجی. جِنابِ زہرا کیٛاہ وَنہِ, پَہلُوٕچ دَگ اگر ژَلیم, مگر دِلٕچ دَگ چھَم نَے تھٔکِتھ. مدیٖنَس منٛز چھِ آمٕژ یہِ نَو ؤرِش, مدیٖن منٛز درٛایہِ یہِ اَرداہ ؤرِش, مگر مدیٖن کیو لُکو وٕچھ مدیٖن چٮ۪ن گٔلیَن منٛز اَکھ ژھایا پَکان, آسہٕ ڈۄکوان, دوٚپُکھ یہِ کَمزور زَنانا چھِ یَپٲرۍ پَکان, زٲنۍوُن نہ, نہ یہِ چھِنہٕ پَرزناونہٕ کیٚنٛہہ, یہِ حظ چھِ فاطمہ زہرا. کَمَر اوسُس ڈۄکیومُت, پھٕٹمٕژ ٲس, کِہیٖنۍ اوس نہٕ روٗد, کِہیٖنۍ اوس نہٕ, فقط کٲم وَدٕنۍ. یا زہرا نۄمَن چھِ تنٛگ گژھان, یِم چھِنہٕ چٲنِس وَدنہٕ, یا علی بہٕ کَتِنَس وَدو, مےٚ چھُ بابَس وَدُن. گژھان کیٛاہ ٲس باب سٕنٛدِ قبرِ پٮ۪ٹھ بیٚہوان, پَتہٕ ٲسۍ وٮ۪داگ دِوان, بابا وَنان چھُنہٕ سَلام تہِ کَران کانٛہہ, بابا وَنان چھُنہٕ احترام تہِ کَران کانٛہہ. بابا ییٚلہِ ژٕ تَتھ دَروازَس پٮ۪ٹھ یِوان اوسُکھ پنٛنٮ۪ن اَصحابَن سۭتۍ, ژٕ اوسُکھ نہ تٔمِس اِستاد روزان, پَتہٕ اوسُکھ سلام کَران, اَسلام علیکُم یا اہلِ بیتَ النبوٗوَة. ییٖتِس کالَس نہٕ بہٕ دَروازٕ ترٛاوٕ ہا, ژٕ اوسُکھ نہٕ اَنٛدَر اَژان, مگر بابا بے عزنا ژاے اَنٛدَر, اَتھ دَروازَس ہا دیُتہَم نار. یِمَے وٮ۪داخ چھِ دِوان.
Baba su ehtiramı çayını vizi oğuz. Baba yel bu çeniş yıvan ısız sosuk istadı vatan. Pat osuk me brotkun pakan. Baba ağzına pırsani kan, ye darvazayına kulağvan kan. Ise ki penni şahrasımız gireyim. Baba Ali Murtaza yıvan, asa kalbon kun tıyı, çap gireyim. Bu sasuna ya Ali, salam çiğne kah karan. Daba ya Zahra, bu çözme salam yoray karan, meşun ve cevap di divan kan. Tava kaçın Cenab-ı Zahra ki ut pehvat hal baba şehre khuda khaybar şikan emsa karam raz yunuk masjid mız put Cenab-ı Zahra put yeli vuchun yim halat vuchun ki rudusun patas zyad kho zyad gasam bab sin kabri pet tas vedag dima patas khuda izma khuda ya ich chun paygamber ich chenis paygamber sins kabar chuchuk dua qabul karan khuda ya ajjal wafati masoz me malik al maut ba gasay بچاستی یسان یا دنیا اس مز روزن یت مز بی احترامی اس یت مز امیر المومنین اس احترام اس ون سی کر سفارش مے گوس جلدی و مرغ واتن بچلھا بچلھا یلی بیمار پی پتہ امیر المومنین شان دس پٹ چوز بی جناب زہرا وچن ودان زار زار ودان بس یا زہرا س کیج ودان چمکلے گام چمکلے چشی کا سن بابس نش یہ ترودس بوئی یم چ ساری دوک درد یم چی چ یم ونک بابس چمکل نئی جناب زہرا چ نظر کر امیر المومنین یا علی بس چان خاطر ودان اوتان اسے بو اوتان اسے بو بو اسے درد دل اوسک باوان اما ویل چ یت مکان اس مزکیت یا علی چرودک کنوی زونی چرودک و تنها یا زہرا غم پر تقدیر چی بو پک یت وت کنوی زونی پک جناب زہرا اس فکر یا علی یل می غسل دک ی جام تھزم لگت یتنی کڑک یا علی کیاز مردش نہ سوری چٹان پلو چھن تم چٹان پچ کران تم تن یل پچ تا تراوا جناب زہرا سفارش کران وصیت کران امیر المومنین می ترزن می تھزی یت پہ امیر المومنین یل غسل دت ودن دپس یا علی ژ کیاز ودان چه کیا دلیل گئے پھیران چی زہرا سن دپنک نہ داغ ایم سن چھم دلس اما ایم کر می وصیت ی جام کڑ جم نہ کی ی جام کڑ جم نہ کی می تور فکر نیرا نیرا چھن یسا علی گس ودن یا چھن یسان می وشن ی پہلو وک داغ یلی علی اس نظر پی ایم سپن تیم ستم ی جناب زہرا اس خیال امیر المومنین سن خیال یل دروازہ زول ہس یل پتھر پہ بے ہوش گئی ام پت آئی فضا تم تج یل بے ہوش آئی فریاد دتن دبنس فضا علی کت علی کوت گو دبنس سنیوک سنیوک مسجد دبس صادر ان سان صادر بگس بتراون نہ علی کنی زنی کی بتراون شاید مارنس ما مارنس ما درائی پت پت صادر ترون کلس پہ درائی اند اند روز ہشمی زنان ساری ونا یہ رسول خدا سنس کور یتنا نامحرم امس کن نظر پی وچ مسجد مز مسجد مز اصحاب بیت ساری و تعظیمن تھود دبک تو چھنا وشان یا چھ زہرا یا چھ دختر رسول خدا پرد ترایو نامحرم کریو نظر در حالے کہ جناب زہرا اس صادر ترایت فریاد ا دتن نیل باب سج قبر کن نظر پی اس آشتس بو مت حال بابا چھ وشان کوت پٹ ووت کار وچ میں یون یت مسجد مز اما عرض کروس یا زہرا چما اسی نامحرم سوت چوسی نہ ساری پنن جناب زینب کبرا اسی سوت ام کلثوم اسی سوت فضا اسی سوت تمام ہاشمی زنان درائی یمو وجہ ہند ہند یت نہ کس نظر پی قد قامت جناب زہرا اس کن اما یا زہرا اگر آسک پنن سی می جناب زینب سوت یل یہ کڑک یل یہ کڑک کت کن صادر اس سو شمرن لوٹ نمت صادر اسک نمت
نانی سی ووٹس پیٹ کرک سوار بلکہ دعوت دیتک دربار سجووک دبک ولیو نعوذ باللہ خارجی سن اسام آئی خارجی سن اہل بیت آئی جناب زہرا پنیس بابس ونا بابا چک وشان چین کور آئی اتنس استاد کرن مگر احترام ساری کران اما کہما اوز جناب زینب کبراس کس حال آسیا جناب زینب کبراس شاید با آسن وداخ ما آسن دیتمو دید سیلی تا دربارس خطک باس سوید اما چک وشان ابن زیاد سنیز دربارس مز میشن کلس پیٹ مکن سار چون بای سن تشت پیڑا گڈ منگنا امام حسین Time.
vəfadar o ki dərbari ibn-i Ziyad Cenab-ı Zeynep aleyhisselamın hal-ı zani Xuda adı dərbarısınız. Ahir o sumakam, sumakam de o Cenab-ı Zeynep aleyhisselam tab şehri Şam'ı sposu bahadır. Yedet marakat Cenab-ı Zeynep aleyhisselam sınsa. Parvardigara pratkvesler ziyar Cenab-ı Zeynep nasip. Şam vaadını kar nasip. Buz bu çubasım zemisin. Yüreğistan, Nakhilistan, Hıniran. At Hıniran'ısınız kabri şerifa. At ber zahar zahar vadan. Ak mardin nurani. Rövi karar revayet gosuz brokun. Bokun gosuz mekormuz sabah. Dobumuz. İt poik. Vardım bu hasra dekan zirin. Dobluz meman deva Koran khano. Yedi çunma. Sallallahu aleyke ya Aba Abdullah. Sallallahu aleyke ya Aba Abdullah. Sallallahu aleyke ya Aba Abdullah. Ya leytena kunna ma'kum fenafuza fawzan azima. İlahi bi'aqil Hüseyni ve ceddihi ve abihi ve ummihi ve akhihi ve l'a'immetil ma'sumin min zuriyetihi ve benihi. Allahümme accil ferce veliyena sahibe zaman. Allahümme celena min a'vanihi ve ansarih ve min şi'atihi ve mevalih. Allahümme celena min el musteşhedine beyni yedeh. İlahi akıbet iman keres atah. Es selbi iman dinecat. Ez muhtifu cevus
سوی قضا دنجات از فتنه آخر زمان تا در امان نعمات کر فراوان تجارتن زراعتن مقاصبن کر برکت برکات زمین آسمان کر روزی بیمارن بخش شفا مریضن کر مداوا قرضدارن کر قرض ادا حوائج ملتمسین تا روا خداوندہ بحق جناب زینب کبری سلام اللہ علیہ آسان جسمانی روحانی دادن کر پن لطفک دوا خداوندہ بحق جناب زہرا سلام اللہ علیہ ایمت مجلس مز بیمار شم نظرن تل بیمار ایمو بیمار و بیمار دارو التماس کر متمن سار نکر شفائی کامل عاجل عطا حج بیت اللہ زیارت قبر پیغمبر و ایمت المعصومین کرس نصیب شفاعت ہن کا روزی از نار جہنم دی نجات بہشت کر روزی از فشار قبر از عذاب قبر دی نجات خداوند ای سن ادنا تعزی داری تو قبول از کر با تعزی داران و شیعان فاطمہ زہرا مشہور علماء اعلام حجج الاسلام آیات ازام مخصوصا آیت اللہ العظما سیستانی تھون بسی و سلامت خداوند بحق جناب زہرا سلام اللہ علیہا ولی امر المسلمین امام خامنائی تھون بسی و سلامت تمن کر عمر طولانی با شرف و کرامت عطا جمیع مؤمنین مؤمنات تم پن جوارس کنی تک تمن کر رحمت و مغفرت مجلس ذکور و ناس تم پن جوارس کنی تک تمن کر رحمت و مغفرت خداوند آگ سب کرن غریق در بحر رحمت علماء اعلام حجج الاسلام آیات ازام زب الحقوق اساتید مراجع کرام مخصوصا امام خمینی کرن ساکن در اعلی اللین خداوند میں حقیر سن اسلاف مخصوصا جد اعلی جد امجد والد ماجد میں انتکرن ساکن در اعلی اللین تم ساری کرگ با محمد و آل محمد محشور قبر تینز کر پر نور روح تیند کر پنی نام اکرام تمجن سواب السویت مسرور لحرمت سورت الفاتحہ التماس مزید ویڈیوز کو دیکھنے کے لیے ہماری یوٹیوب چینل قرار سٹوڈیو کو سبسکرائب کرنا نہ بھولیں اس کے بعد آپ ہماری چینل سے مجالس عزا اسلامی محافل و مجالس اور دیگر اسلامی دستاویزی پروگرام دیکھ سکتے ہیں ہمارے نئے ویڈیوز کی جانکاری کے لیے بیل آئیکن کو پریس کرنا نہ بھولیں دیکھتے رہیے قرار سٹوڈیو